حضرت رسول اکرم صلی اللہ علیہ وسلم مبارک خاندانس اور یور گسن ات سچ اس حضرت رسول پاک صلی اللہ علیہ وسلم پردادا اس حضرت ہاشم سچ گو ہجرت کرت سچ گو تجارت سچ ملک شام ملک شام پہ اس اور یون تو پڑا اس یہندی تراون ات خاندانس مز تمس آئے اخ بچی پسند آئے تی سوس نیک سیرت تی خوبصورت تی اس کتابن مجھے لکھت زبردست حسین و جمیل اس اور اللہ پاکن اس تمس سیرت تی اصل عطا کرمز یعنی پاک دامن اس شریف کور اس تمس اس سلمہ ناو ام حضرت ہاشمن وون تہندس مالس کہ بہ کرا یمس سی نکاح پیغام سوزنس تمو دس اکس شرطس پہ قبول اس ٹھیک کرو یمس سی نکاح البتہ یی نا مکہ شریف چس سی آ چس یور یون تو یہ تاون یہ تور ہکو نی دت کی تمو کور منظور کورک امس سی نکاح یتھ نکاح کورک امن زاو اخ اولاد یتھ سہ زاو تمس اس کی مستوال سفید اور یمس انسانس مستوال سفید آسن تمس عربیس من شیبہ کیا چس ونان تو امس تھو تمس مستوال وچھ امس تھو ناو یمو گرکیو شیبہ ہی شیبہ تھو اس زاو یہ البتہ کی ٹائم گو ہاشم گو بیمار ات مدینہ طیبہ مز تمس گو انتقال ات ست یعنی اس رسول پاک سن پر بڑ باب اس بڑ باب سن مول اس تمن گو انتقال ات تمس وصیت کرنس پنس بھائیس کہ اس میون لڑکہ یہ نیزن پتہ بوڑ گھت واپس مکہ شریف ات تھزن مدینہ طیبہ مز یہ واپس نیزن توڑ یہ ثور بار اخ اس ہاشم مطلب عبد شمس نوفل ثور لڑکہ اسم ثور بارن اسم البتہ دون اس من پانوے لگاو واریہ زیادہ اخ اس ہاشمس اور بی اس مطلبس زبردست لگاو اس من اس لیے کرک وصیت ام سی بھائیس مطلبس دپے چھ اگر میں انتقال گو اس میون یہ نیچو شیبہ یہ تھزن مدینہ طیبہ مز یہ زن واپس مکہ شریف اس لیے یتھ امس انتقال گو ہاشمس آو یہ شوہر گو شیبہ آو مطلب اونک یہ واپس رٹت کس شیبہ اونک واپس رٹت دوپ میں دین واپس یہ من بہ واپس مکہ شریف نیو یمو تو تھوک اونٹس پہ پت کن اور تمن دہن مکہ شریفس مز کا انسان لکٹ بچہ انہا اونٹس پت کن سہ آ تم سن تو مکہ شریف اس دپان ام چھ غلام مل اونمت ام نفرن چھ یہ غلام اونمت مل یتھ مکہ شریف مز ژائی ہوت امس اس پانس نام مطلب ہاشم سن بوائے تمس کیا اس ناو ام سی کرک نا وصیت کہ یتھ بوڑ گسی میون لڑکہ تو یہ لڑکہ میون ان زن یس انن وول امس کیا ناو گو مشتی حس امس مطلب ناو ام اون کم سن لڑکہ پنس بھائیس ہاشم سن لڑکہ اون پت کن اوٹنی پہ یتھ پکنان یتھ مکہ شریفس مز ژائی ام سن لڑکہ چھ کی مکہ شریف والو تھی وچمت تو یہ مو ٹھ فورن کریک نیرک دوبک یہ گو مطلب سن غلام عبد المطلب اس لیے پیو تمس ناوی نتن تمس عبد المطلب ناو ون کیا رسول پاک سن بڑھ بابس ناو تمس شیبہ ناو عبد المطلب چھ ناو کمت اس عبد المطلب مکہ شریف کے لکو کیا تم باسو یہ غلام مل اونمت لکٹ بچہ یہ غلام تو اس لیے پیس ناو عبد المطلب امس کت ماتمال کہند ابو ایوب انصاری سن گھر اس لیے اس دل یسن رسول پاک سن بہ کرا قیام کتہ کیاز ماتامال تعلق اس بڑ باب سن ماتامال اس لیے دل یس ہی اتہ ہاؤ تشریف اس لیے یتھ یہ اونٹنی دپ ترو یہ یلف دہا فا انہا معمورا یہ ترے تو یل یہ گھس تتھ یتھن امس اس لیے گئی سہ اکس جائے پڑاؤ ترون تتھن پہ تلن کل تھود تو گئی بروٹ پہمت سہ اس ابو ایوب انصاری سن مکان تو ابو ایوب گو خوش زبردست نہ حض سہ اچھلو وٹ تجن جلدی جلدی اون سامان خدائے سن شکر کور دپن تشریف تھو حضرت رسول اکرم تو میون قسمت چمکیو تقدیر چمکیو کہ مین مہمان بنین حضرت رسول پاک صلی اللہ علیہ وسلم تو جلدی اونک سامان تو گھر نیوک تو بعض حضرات چی سیرت نگار لکھن علامہ عراقی علیہ رحمہ وغیرہ تم فرماون کہ اس ابو ایوب انصاری سن مکان اس یہ اس ابو ایوب سن مکان تم فرماون کہ یہ اس حضرت رسول اکرم سہ سن پنوئی مکان حض کیاز اللہ پاکن چھن کانسی ہز منت کھٹمز رسول پاک نہ حض ام سات تم بچپنس مز والد صبن سائے اس ووتمت والد صب مسی بعض روایتن مز ضعیف روایت کہ ولادت پتہ اس مول زند البتہ اس قوی روایت سہ یہ کہ انتقال اس والد صبن گومت ولادت بروٹ اس لیے دپیا کان نہ حض یہ بنو بوڑ شخصیت بنے ام موجوب کائنات سردار بنو کہ مل سن سائے اسس مول اس زبردست ذہین تو فتین تم کر تربیت اور ربن پھرس میانہ محبوب کانسی ہند تھوین احسان زب وی دپیا کی والدہ آسس دس والدہ کیا اس بچار پان محت آ سہ کیا تربیت کریس یہ سوز کور سوزک
حضرت حلیمہ سعدیہ سُند وۄنۍ دَپے نہ حظ حلیمہ ٲس پانَس تٔمِس اوس زبردست مالدار ٲس تٔمۍ پَرنو لیکھنو تٔمِس اوس نہٕ کھٮ۪ن چٮ۪نَس کینٛہہ کہِ نبی ٲس کیٛاہ تربیت کَرِہا سۄ نبی ٲس کیٛاہ کھیٚیہِ ہا چیٚیہِ ہا پَتہٕ آیہِ اورٕ دَپہِ ہا کانٛہہ نہ حظ وۄنۍ اوس عبدالمطلب دوٚپُس تٔمِس اوس نہٕ پانَس خرچہِ تٔمِس اوس نہٕ پَنُن گَرٕ پَکان تٔمِس کیٛاہ تربیت کَرِہا بٔڈبَب سٕنٛز سایہِ وۄتھ پَتہٕ آو کٔنٛدِس پَرؤرشہِ منٛز ابوٗ طالبہٕ سٕنٛز تربیت ابوٗ طالب اوس پانہٕ غریٖب بِچور تٔمِس اوس نہٕ پَنُن خرچہِ پَکان کینٛہہ اگر تِمن خرچہِ آسہِ ہا پَکان تیٚلہِ رَٹہِ ہا نہٕ حضرت علیس رسول پاک صلی اللہ علیہ وسلم گرِ کینٛہہ تِم کَرِ ہا نہٕ تٔمۍ سٕنٛز پَرؤرِش کینٛہہ ہُمِس اوس نہٕ پَنُن گرٕ پَکان کینٛہہ اس لیے تھوٚو نہٕ خۄدایہِ صٲبن کٲنٛسے ہِنٛز مِنت حضرت رسول پاک اس لیے گانٛد مےٚ دَپہِ ہا نہ حظ ابوٗ یوٗن تھوٚو احسان کٔمِس پٮ۪ٹھ حضرت رسول اکرم صلی اللہ علیہ وسلم پٮ۪ٹھ کہِ مکان دِتھیس مہمان نوٲزی کَرِہس خدمت کَرِہس علامہ عراقی فرماوان مِنت تھوٚو اَسہِ نہٕ کینٛہہ بٔلکہِ ابوٗ ایوٗبَس تھوٚو رسول پاک سُنٛد مِنت کہِ تِہنٛدِس مکانَس منٛز اوس روٗزِتھ وۄنۍ چھُ سوال گژھان بٔد یہِ کِتھ پٲٹھۍ دوٚپُکھ کہِ اکھ زمانہ اوس شامُک بادشاہ آو اور یَس رَبَس منٛز مدیٖنَس منٛز تٔمِس اوس طُبا ناو یِتھُے سُہ اور آو تٔمۍ أنۍ 400 علماے تورات اورٕ سۭتۍ دورٕ دوٚپُکھ کرو پوٗرٕ علاقَس تہٕ اور وٲتۍ تِم یِم ٲسۍ تورات زانن وٲلۍ 400 علما یِمو یِتھُے وٕچھ مدیٖنہ طیبہ اَتیُک سبزار اَتِکۍ علامات کیازِ تِم چھِ توراتٕکۍ عٲلِم تورات چٮ۪ن سارنٕے آسمٲنی کِتابن منٛز آسہٕ نِشٲنی لیٖکھِتھ حضرت رسول پاک کہِ تِم کِتھ پٲٹھۍ یِن ہِجرت کوٚت کَرن تِہنٛز زندگی کِژھ آسہِ یہِ اوس سورُے کِتابن منٛز لیٖکھِتھ آسمٲنی کِتابن منٛز اس لیے تِمو وٕچھ تِم ٲسۍ زانن وٲلۍ تورات تِمو یِتھُے اَتہِ چھِ علامات وٕچھ تِمو دوٚپہو یہِ چھُ سُہ علاقہٕ یَتھ منٛز نبی آخر الزمان اَنن تشریٖف یہِ آسہِ تِہُنٛد ہِجرت گاہ یہِ آسہِ تِہُنٛد مسکن ییٚتہِ اس لیے یِمو کوٚر اِرادٕ دوٚپُکھ أسۍ روزو ییٚتی یہِ کَمو کوٚر اِرادٕ یِمو ژورو ہوتو علماے توراتو دوٚپُکھ أسۍ روزو ییٚتی یِم مُلکہِ شام پٮ۪ٹھ چھِ آمٕتۍ اور تہٕ البتہ یِمو چھِ بادشاہ سۭتۍ آمٕتۍ پانہٕ ہیٚکن نہٕ وۄنۍ نیٖرِتھ کینٛہہ پانے ما روزن پانہٕ کَرن نہٕ فٲصلہٕ کینٛہہ تہٕ یِمو گٔے بادشاہس نِش مےٚ اوس بادشاہ سلامت اَسہِ دیٖتو اِجازت أسۍ روزو ییٚتی ییٚتھۍ سرزٔمیٖنس پٮ۪ٹھ تٔمۍ دوٚپ وجہ کیاہ چھُ تُہۍ کیازِ روٗزِو ییٚتہِ تُہۍ چھِو مُلکہِ شام پٮ۪ٹھ آمٕتۍ یِمو ووٚن اَسہِ سٲری حالات أمِس اَصٕل چھُ یِتھ پٲٹھۍ کہِ أسۍ چھِ تورات زانان تورات کہِ علمہِ اعتبار چھُ یُس نبی آخر زمان سُنٛد مسکن بنن وول یہِ چھُ تِہُنٛد ہِجرت گاہ اس لیے چھِ أسۍ دَپان کہِ أسۍ تھاوو ییٚتی تشریٖف أسۍ ترٛاوو پَڑاو ییٚتی اگر تِمو یور تشریٖف اوٚن أسۍ اَنو تِمن پٮ۪ٹھ ایمان اور بیٚیہِ کَرو تِمن نُصرت تہٕ مدد کَرہو اگر نہ حظ وۄنۍ سانہِ زندگی منٛز تشریٖف اوٚنُکھ کینٛہہ کم از کم سانہِ نسلہٕ بَسن ییٚتہِ اور سانہِ نسلہٕ کَرن تِہنٛز اِتباع تِمن پٮ۪ٹھ اَنن ایمان تِمن کَرن نُصرت تہٕ مدد کَرن تِہنٛدِس دیٖنَس یہِ گوٚو واریاہ خۄش أمۍ دوٚپُکھ اِجازت چھُ اور بیٚیہِ اِجازتٕے ہوت نہٕ کینٛہہ ژورنٕے ہَتن سارنٕے علماہن دِتِکھ مکان تہِ بَنٲیِتھ اور بیٚیہِ خرچہِ تہِ اور بیٚیہِ دِتِنَکھ نِکاح تہِ اَتہِ کٔرِتھ سورُے اِنتِظام کوٚرنَکھ بیٚیہِ دِتِنَکھ پونٛسہٕ دوٚپنَکھ تُہۍ بٔرِو نہٕ پریشٲنی کینٛہہ یہِ گوٚو خرچہِ تُہُنٛد أتھۍ سۭتۍ بَنوو أمۍ مکان اَکھ دِتِنۍ یِمن ژورَن ہَتن علماہن مکان بَنٲیِتھ بیٚیہِ بَنووُن الگ اَکھ علاحدٕ اَکھ مکان دوٚپنَکھ ییٚمہِ ساتہٕ اگر تِمو نبی آخر زمانہٕ یور تشریٖف اوٚنوُ تٔمِس دٔپزیو حضرت تُہٕنٛدِ خٲطرٕ چھُ مکان تھوٚمُت تُبہن بَنٲیِتھ مکان بَناونٕچ چھَنہٕ ضوٚرَتھ یہِ حظ چھُ تُہُنٛد مکان بیٚیہِ لیوٚکھُکھ خط اَکھ دوٚپیکھ دِتُکھ أکِس عالِمَس اَتھِ اگر تِمو تشریٖف اوٚنُے تَتھ پٮ۪ٹھ اوسُکھ محبتُک اِظہار کوٚرمُت پنٛنہِ عقیٖدتُک اِظہار کوٚرمُت تہٕ تِمن دیٖزیو یہِ میٛانہِ طرفہٕ خط بیٚیہِ دٔپزیو یہِ چھُ طُبا بادشاہن تُہٕنٛدِ خٲطرٕ حدیٖیہِ مکان پیش کوٚرمُت تہٕ علماء کرام چھِ لیکھان علامہ عراقی علیہ رحمہ فرموُکھ کہِ زمانہ گُزریو تِم علماء گُزرے تِہِنٛدۍ یُس نیٚچی ٲسۍ تِمو کٔر وصیت وصیت یور رسول پاک سُنٛد تشریٖف اوٚن ابوٗ ایوٗب انصاری سُنٛد مکان یہِ اوس تٔمسٕے عالمہٕ سُنٛد مکان یُس عالمَس خط اوس دیُتمُت تٔمۍ طُبا بادشاہن اور یہِ اوس سُے مکان یُس بادشاہن کَنہِ خٲطرٕ اوس بنوومُت حضرت رسول پاک اس لیے کَنِس مکانس منٛز تھووُکھ تشریٖف پنٛنِسٕے مکانس منٛز بہرحال ژون اوٚنُکھ ابوٗ ایوٗبن اندر سامان یُتھُے اندر ژونُکھ سامان تہٕ عرض کوٚرُن تِمن ٲسۍ زٕ بالا خان اکھ اوس بٔنِم پور بیٚیہِ اوس ہیٚرِم پور کَمرٕ اوس اَکوے تٔتھۍ ٲسۍ بیٛاکھ کَمرٕ پٮ۪ٹھ بَنٲیِتھ عرض کوٚرُن یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ تھٲیتو ہیٚرِ کَنۍ تشریٖف اَدب تہِ اوس یی کہِ نبی تھاوَن ہیٚرِ کَنۍ تشریٖف أسۍ روزو بۄن کَنۍ أسۍ گٔژھ نہٕ ہیٚرِ کَنۍ روزٕنۍ کینٛہہ یہِ چھُ بہرحال بے ادبی نبیو فرموکھ صلی اللہ علیہ وسلم فرموکھ نہ ابوٗ ایوٗب روز بۄن کَنی کیٛازِ اگر بہٕ ہیٚرِ کَنۍ روزٕ یَپٲری چھِ وَتھ مُلاقات کَرَن وٲلۍ یِن یِمَن حالات آسن یِمن مسلہٕ آسن معلوٗم کَرٕنۍ ژےٚ گژھی پریشٲنی ژےٚ یی نہٕ بۄن کَنۍ روزنہٕ تِم آسن بار بار کھسان وَسان ژےٚ گژھی دِقت اس لیے چھُ میون دِل یژھان بہٕ روزٕ بۄن کَنی ژےٚ گژھی نہٕ کانٛہہ پریشٲنی کینٛہہ یژھان اوس نہٕ ابوٗ ایوٗب انصاری سُنٛد دِل کینٛہہ البتہ کوٚرُکھ قبوٗل کہِ نبی سٕنٛدۍ خٲہِش ٲس یی کھٔتۍ ہیوٚر اَتہِ ٲسۍ کھٮ۪ن چٮ۪ن سوزان پانے ابوٗ ایوٗب انصاری پانے ٲسۍ بناوان تہٕ سوزان ٲسۍ بۄن البتہ پننہِ گرٕ واجنہِ ٲسۍ ونان کہِ منٛزس پٔکزِ نہٕ کینٛہہ کمرٕ اوس نہ کمرٕ حظ
مےٚ منٛزس پکہِ زِنۍ کیٚنٛہہ، کیازِ تشریٖف چھِ فرما حضرت رسول پاک سٕنٛز بۄن کَنۍ، اگر پکُن چھُ أنٛدۍ أنٛدۍ أکۍ زٕ پکان. ادب حظ صحابن حظ، تِمن اوس نبی سُنٛد ہنٛگ تہٕ منٛگ ما بنے صحابی حظ، نہ حظ ہنٛگ تہٕ منٛگ ما أنۍ تِم رسول خۄدا صٲبن کٔرنِس دورس منٛز، نہ یِم ٲسۍ چُنِتھ أنۍ مٕتۍ اللہ پکان، چُنِتھ حظ اکھ اکھ اوس چھٲنٹِتھ کہِ میٲنِس نبیس کُس کُس صحابی، کُس کُس ہیر لگہِ میٲنِس نبیس، یِم تٔمۍ سُنٛد ساتھ دِن، یِمن ادبُک سلیٖق آسہِ. حضرت ابو سعید خدری فرماوان رضی اللہ تعالیٰ عنہ، ییٚمہِ ساتہٕ رسول پاک صلی اللہ علیہ وسلم جنگِ احد پٮ۪ٹھ واپس آیہِ، لۄکُٹ اوس یہِ 13 وُہُر بچہِ، حضرت ابو سعید رضی اللہ تعالیٰ عنہ فرمووُکھ 13 وُہُر اوسُس بہٕ، میون اوس مول مالک بن سنان شہید گوٚمُت جنگِ احدس منٛز، یُتھُے واپس اوٚن یِمو تشریٖف دوٗرِ دِتۍ اَسہِ کرٛٮ۪کھ، فرمووُس انت سعد، تِمن اوس سعد ناو ابو سعیدس، مےٚ انت سعد، تِمو کوٚر عرض بلا فِدا کبی و اُمی، مےٚ اہن حظ میون مول موج گژھِ نہٕ حظ فِدا، بہٕ حظ چھُس سعد. فرمان بہٕ آوُس برونٛٹھ پہمتھ، مےٚ دیُت بونٛسہٕ رسول پاک صلی اللہ علیہ وسلم یَتھ یَتھ دِتھ یَتھ، کیازِ بہٕ پِلیوس نہٕ اوٚتامَتھ، تِم ٲسۍ گُرِس پٮ۪ٹھ تشریٖف فرما، یَتھ دیُت مےٚ بونٛسہٕ. کٔمِس چھُ اَدب؟ 13 وُہُر چھُ بَچہِ، أمِس چھُ پاے کہِ تعظیٖم کِتھ پٲٹھۍ چھُ حضرتن حضرت. فرموس آجرک اللہ فی ابیکا، دوٚپمَس سعد اللہ پاک دِنی چٲنِس مٲلِس مُتعلِق ژےٚ اجر، اَمیُک مطلب گوٚو چٲنِس والِد صٲبَس چھُ اِنتِقال گوٚمُت، تِمو چھُ شہادت لٔبمٕژ. ابو سعیدَس نہٕ غم کینٛہہ، تِم کَرَن تِمَن سٲری حدیٖثَن منٛز چھِ سٲرٕے کیفیت کَران بیان کہِ تَمہِ ساتہٕ کِتھ پٲٹھۍ ٲسۍ رسول پاک صلی اللہ علیہ وسلم، مُبارک پیشٲنی کِژھ ٲس. ابو سعید فرماوُن داغ اَکھ اوس ییٚتھَن، کرٛہُن داغ اَکھ وٕچھ مےٚ. سُہ کیٛاہ داغ اوس؟ رِوایتَن منٛز شومُت کہِ جنٛگہِ عہد کہِ وِزِ مۄکلو لگو أکۍ کٲفرَن کٔنۍ، ابو کُمہَن کٔنۍ لگووُن، سۄ بیٖٹھ یَتھ رُخسارِ اقدسَس، مُبارک پیشانی، اَتھ آو زخم، خوٗن آو، یہِ خوٗن رُکیو نہٕ کینٛہہ. حضرت فاطمہ تہٕ حضرت علی گٔے رضی اللہ تعالیٰ عنہ، حضرت علیَن تُج مشک اور حضرت فاطمہ ٲس چھَلان یہِ مُبارک ڈٮ۪کہٕ، خوٗن رُکیو نہٕ کینٛہہ. اور اہلِ عربَس اوس معموٗل ییٚلہِ نہٕ خوٗن رُکے کینٛہہ، تِم ٲسۍ بۄہرِ ٹاٹھ زالان، پَتہٕ ٲسۍ سُہ تَمُن کَتھ مَتھان حظ اَسُہ سوٗر. تہٕ ابو سعید فرمان مےٚ دِژ نظر کہِ ییٚتٮ۪ن اوس کرٛہنیر ہیوٗ، سُہ کرٛہنیر کَمیُک اوس؟ مول چھُ گُزریومُت، تَمِچ چھَنہٕ فِکِر، اَدب یورٕ گٔژھتھٕے کٕمَن مۄنۍ، مُبارک گۄڈَن مۄنۍ گۄڈنٮ۪تھ. اور اَمہِ پَتہٕ وَنان سٲرٕے کیفیت کہِ کِتھ پٲٹھۍ آیہِ رسول پاک صلی اللہ علیہ وسلم، تِمو کیٛاہ فرمو مےٚ، ہُمیُک نہٕ غما کینٛہہ، اَدب أنۍتھَن تہِ نہ حظ. اگر اَسہِ گژھِ نعوذ باللہ، أسۍ کَڑو، أسۍ چھِ خۄدایَس تہِ تَمہِ ساتہٕ لٮ۪کھ کَڑان تہٕ دیٖنَس تہِ لٮ۪کھ کَڑان. تِمن اوس اَدب اللہ پاکَن، اس لیے اوس اکھ اکھ ہیٖر اللہ پاکَن چُنمُت نبی سٕنٛدِس دورَس منٛز، کُس لَگہِ میانہِ محبوٗبَس، کُس چَلایہِ أمۍ سُنٛد دیٖن، کُس أمِس آسہِ اَدب تہٕ سلیٖق یُس میٲنِس نبیَس لَگہِ. ابو سعید ابو ایوٗب فرماوان کہِ مےٚ دوٚپ پَنٕنہِ گَرٕ واجنہِ، اُمے ایوٗب یِنہٕ منٛزَس پَکٮ۪کھ کینٛہہ، بۄنہٕ کَنۍ چھی تشریٖف فرما حضرت رسول اکرم، أنٛدۍ أنٛدۍ پٔکۍ زِ اگر ژےٚ پَکُن چھی. یِم ٲسۍ پَکان أنٛدۍ أنٛدۍ، کھٮ۪ن چٮ۪ن ٲسۍ بۄن سوزان، سورُے ٲسۍ سوزان بۄن، ییٖژاہ ہن رسول پاک صلی اللہ علیہ وسلم کھیٚیہِ ہن تیٖژاہ ہن ٲسۍ تِم تناول کران، پَتہٕ ٲسۍ واپَس سوزان باقٕے، ہُم ٲسۍ اِنتِظار کران تیٖتِس کالَس، یہِ واپَس اوس یِوان، پَتہٕ ٲسۍ تِم تی کھٮ۪وان، اورٕ بیٚیہِ ٲسۍ تٔتھی اَتھٕ لاگان ییٚتھَن اَتھٕ اوس لوگمُت حضرت رسول پاک، یہِ اوس اَدب صحابہ. توٚتانۍ ٲسۍ نہٕ کھٮ۪ونٕے کینٛہہ یوٚتانۍ نہٕ کٕم کَرِہن تناول، نوازِ ہا نہ اللہ پاک تِمن. صحابان رضی اللہ عنہ و رضوان، یہِ مِلیو نہٕ ہنٛگ تہٕ مَنٛگَے یہِ ٹایٹٕل، یہِ اوس تِمو محنت کٔرمٕژ، تِمو دیُت نبی سٕنٛدِس دِنَس تیوٗتاہ ساتھ کہِ اِنسان ہیٚکہِ نہٕ تصوُر تہِ کٔرِتھ. بہرحال اَکہِ لَٹہِ فرمان ابو سعید رِوایتَن منٛز شومُت کہِ مےٚ سوٗز کھٮ۪ن چٮ۪ن، فرمووُکھ میون واپَس اورٕ، یہِ چھُ جوٚم کَتوٗ باقٕے، اَتھ چھُنہٕ کِہیٖنۍ گوٚمُت، یِتھ پٲٹھۍ مےٚ یورٕ سوٗزیا یِتھَے پٲٹھۍ چھُ واپَس تہِ آمُت. فرمان مےٚ گٔے قیامت زَن پَرپا، مےٚ دوٚپ حضرت ما چھِ شاید ناراض، نہ صحابہ ٲسۍ نہ کھوژان حظ کہِ نبی صلی اللہ علیہ وسلم گٔژھۍ نہٕ ناراض گژھٕنۍ کینٛہہ، تِمن اوس باسان سیوٚدُے آیہِ قیامت. ابو ایوٗب فرمان مےٚ گوٚو زبردست پریشان تہٕ حٲران کہِ حضرتو کیٛازِ چھُنہٕ تناول کوٚرمُت. فرمووُکھ دَوَن دَوَن ووٚتھُس بۄن، مےٚ کوٚر عرض یارٕ سَسم ابو ایوٗبَس کیٛاہ خطا گوٚو کہِ تۄہہِ کوٚر نہٕ میون کھٮ۪ن چٮ۪ن تناول. نبیو فرموس ابو ایوٗب ژےٚ چھی نہٕ کٕہٕنۍ خطا، اَصٕل اوسُتھ ژےٚ کٲم کٔرمٕژ، ژےٚ چھُ تَتھ منٛز گَنٛڈٕ رَلومُت، اور مےٚ سۭتۍ چھِ فِرِشتہٕ ہم کلٲمی کَران، مےٚ سۭتۍ چھِ فِرِشتہٕ وۄتھان بیٚہن، فِرِشتہٕ چھِ مےٚ اِرد گِرد آسان، تِمن چھُ اَمہِ سۭتۍ تکلیٖف واتان، اِسلیے کوٚر نہٕ مےٚ یہِ تناول، تُہۍ کھیٚیِو پانَس. اور حُکُم تہِ چھُ ییٚمہِ ساتہٕ اِنسان مسجِد باغس منٛز اَژِ، تَمہِ ساتہٕ کَرِ نہٕ گَنٛڈٕ تہٕ رُہُن اِستعمال، اَمیُک پھۄکھ چھُ یِوان، یہِ چھُ فِرِشتَن تکلیٖف واتناوان. ہاں گَرِ آسہِ اِنسان تَتہِ چھُنہٕ کانٛہہ پَرواے، یا اگر پَکاونٕے اَمِچ بوٗ یی زٲیِل کَرنہٕ، گَنٛڈَس یی بوٗ زٲیِل کَرنہٕ، اَتھ رُہنَس یی بوٗ زٲیِل کَرنہٕ، پَتہٕ اگر سُہ اِنسان اِستعمال کَرِ تیٚلہِ چھُنہٕ پَرواے. یِتھَے پٲٹھۍ تَماک چھِ چٮ۪وان، یِم سِگریٹ چھِ چٮ۪وان، پَتہٕ یِتھَے پٲٹھۍ یِہوٚے بَدبوٗ ہٮ۪تھ مسجِد پاکَس منٛز اَژُن تہٕ یہِ تہِ چھُنہٕ بہتر، یہِ چھُ مسجِد پاکٮ۪ن آدابَن خلاف، ییٚتہِ چھُ فِرِشتَن تکلیٖف واتان. کیٛازِ حدیٖث پاکَس منٛز چھُ ییٚلہِ اِنسان نٮ۪ماز اللہ اکبر کوٚر پَتہٕ لوگُن تِلاوت کَرٕنۍ، فِرِشتہٕ چھِ یہِ تِلاوت بوزان، کٕم چھِ بوزان؟ فِرِشتہٕ تھی بوٗز یہِ تِلاوت، تِمن چھِ زَبردست خۄش لَگان یہِ، تِم چھِ قریٖب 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 اَنان کَن، یِتھُے قریٖب آیہِ چھُ زیادٕ زیادٕ یِتھُے تِلاوت تِم لٲج کَرٕنۍ، حدیٖثَس منٛز چھِ تِم چھِ أمِس قریٖب یِوان،
کوٗتاہ قریٖب چھِ یِوان تِم چھِ أمِس ٲسَس قریٖب گژھان. ییٚمِس وۄنۍ اِنسانَس بدبوٗ آسہِ ٲسمٕژ یِوان تٔمِس ما یِن قریٖب تِم حظ نہ حظ تِمن ہے تکلیٖف واتہِ. اس لیے کوٚرُکھ منع کہِ گنٛڈٕ تہٕ رُہن ہیٚتھ کھٮ۪تھ گژھِ نہٕ مسجد باغس منٛز اَژُن. اس لیے چھُ سُہ اِنسان محروٗم فرشتن ہِنٛدۍ صحبتہٕ نِش گژھان یُس اِنسان تموک چھِ یَتھ مسجد باغس یی أمِس بدبوٗ آسہِ یِوان. اَوَے چھُ حُکُم کہِ وضوٗ کٔرِو, وضوٗوَس منٛز کٔرزیو مِسواک. فرموکھ کہِ اگر نہٕ وۄنۍ مشقتُک خوف آسہِ ہا لولا اشوق کالا اُمتی, اُمتس پٮ۪ٹھ مشقت خوف آسہِ ہا تِمن کرٕ ہا بہٕ فرض مِسواک وضوٗوَس منٛز کرُن. اِندا کُلہِ صلاتٕنۍ بازن رِوایتن منٛز چھُ اِندا کُلہِ وضوٗ أنۍ دۄشوَے رِوایتٕچ وضوٗ وِزِ کرٕ ہا بہٕ تِمن فرض, کیازِ بوٗ ٲسٕے سۄ بدبوٗ گژھِ ہا زٲیِل اَمہِ مِسواک سۭتۍ. اس لیے ییٚلہِ اِنسان مسجد پاکس منٛز اَژِ صاف سُترا, پَلو تہِ صاف سُترا, بدبوٗ نہٕ کیٚنٛہہ, پھکھ نہٕ کیٚنٛہہ. اِبتِدٲیی دورس منٛز کیاہ کوٚر حضرت رسول اللہ صلی اللہ علیہ وسلم؟ فرض کوٚرُکھ غسل جمعہ وِزِ حظ. دوٚپُکھ فرض چھُ ساروی پٮ۪ٹھ غسل کرُن, کیازِ وجہ کیاہ اوس؟ صحابہ کرام ٲسۍ غریٖب, پَلو ٲسۍ مُٹ آسان لٲگِتھ, پَتہٕ اوس صحابہ کرامن عٲرق یِوان, پَتہٕ اوس سۄ بدبوٗ پھہلان مسجد پاکس منٛز تَمہِ عٲرقٕچ, سُہ مُشُک اوس پھہلان. نبی فرمو یُس اِنسان جمعہ پَرنہِ یی تٔمِس پٮ۪ٹھ چھُ لٲزِم غسل کرُن. وجہ کیاہ اوس؟ کہِ سُہ مُشُک اوس پھہلان مسجد پاکس منٛز, فرشتن اوس تکلیٖف واتان. اس لیے فرمُس ابو سعید ژےٚ چھُے نہٕ کٕہٕنۍ خطا, کٕہٕنۍ غلطی چھے نہٕ کیٚنٛہہ. اصل چھُ وجہ کہِ بہٕ چھُس فرشتن سۭتۍ ہم کلٲمی کران, مےٚ چھِ فرشتہٕ آسان لرِ بِہِتھ, تِمن چھُ تکلیٖف واتان امہِ ذٔریعہٕ. بہرحال چھِ أتی رسول پاک صلی اللہ علیہ وسلم شیٚن رٮ۪تن یا ساڑن شیٚن رٮ۪تن حضرت ابو ایوب انصاری سٕنٛدۍ گرِ. زبردست خدمت کٔر ابو ایوب. اکہِ لٹہِ چھِ فرمان ابو ایوب رضی اللہ تعالیٰ فرمُکھ, أسۍ ٲسۍ شۄنٛگِتھ ہیٚرِ کٔنۍ بٲز, اَسہِ ٲس اکٲلۍ نیف, تَلہٕ تہِ اوس سُے سون بِچھون آسان, پٮ۪ٹھٕ اوس اوڑنہِ تہِ سُے آسان, یعنی تَلہٕ تہِ ٲسۍ ترٛاوان تہٕ نا صحابن کیاہ اوس دُنیاہس سۭتۍ, تِمو اوس سورُے کَتھ کوٚرمُت فِدا دیٖنس تہٕ نبی سٕنٛدِس ذاتس پٮ۪ٹھ. فرمان کِتھ پٲٹھۍ اوسُم تَلہٕ, اکھ اوسُس تَلہٕ تہِ ترٛاوان, یِتھ پٲٹھۍ اللہ وٲلۍ چھِ گژھان حظ, اکھ کَمل نِیَکھ سۭتۍ, اکھ ترٛووُکھ تَلہٕ, بیاکھ ژھٕنِکھ کوٚرِیَس موڑ تہٕ لگووُکھ پٮ۪ٹھٕ یِہوے. ابو سعید فرمو أسۍ ٲسۍ یِتھٕے پٲٹھۍ دۄشوَے بٲژ أتھۍ تیٚلہِ شۄنٛگان. یِم اکابر بہرحال حضرت راے پوٗری علیہ رحمہ فرماوان, ییٚمہِ ساتہٕ بہٕ دہلی پَرنہِ گوس, تِم ٲسۍ پڑوس مُلکٕکۍ, یِتھُے بہٕ دہلی پَرنہِ گوس فرمووُکھ مےٚ ٲسۍ نہٕ زیادٕ پونٛسہٕ کیٚنٛہہ, پَتہٕ اوس دہلی منٛز بہٕ پَران, فرمووُکھ زبردست سردی ٲس, بہٕ کیاہ اوسُس کران؟ فرمووُکھ پونٛسہٕ ٲسۍ نہٕ کیٚنٛہہ, بہٕ اوسُس مسجد باقٕے چٹایہِ منٛز شۄنٛگان حظ, سُہ اوسُس وَلان تہٕ شۄنٛگان اوسُس. پَتہٕ یُتھُے حضرت راے پوٗری علیہ رحمہ عبدالرحیٖم راے پوٗریَس نِش گٔے تربیت رَٹنہِ, گۄڈٕ بَٹکے بِچٲرۍ تِم اورٕ یورٕ, گٔے قٲدیَنَس کُن گٔے مٲیِل, واریاہَن چیٖزَن گٔے اللہ پاکُن کَرَم تہٕ تِم گٔے شاہ عبدالرحیٖم صٲب. یِم خلیٖف ٲسۍ حضرت تھانوی حضرت عبدالرشیٖد گنگوی علیہ رحمہ سۭتۍ. فرمووُکھ تَتہِ آو مےٚ زبردست لُطف راے پوٗرَس منٛز. فرمووُکھ یُتھُے بہٕ نِکاح کٔرِتھ آوُس گَرِ, حضرتو فرمو عبدالرحیٖمَن, فرموس حضرت عبدالقادِر, تِمَن آس عبدالقادِر, پَتہٕ تھوس حضرت ناو, تِمَن اوس کٔتنا گۄڈنٮ۪تھ ناو, پَتہٕ تھوس حضرت عبدالقادِر ناو. عبدالقادِر ژٕ کیٛاہ کٔرِتھ آوُس؟ دوٚپُس حضرت بہٕ آوُس نِکاح کٔرِتھ. دوٚپُس میون تَمنا اوس أسۍ روزہو یِکوٹَے, أسۍ روزہو. فرموس حضرت سٲری ٲسِتھ تہِ چھُس بہٕ تَنہا, سٲری ٲسِتھ تہِ چھِ أسۍ, یعنی نِکاح کٔرِتھ چھُس بہٕ تَنہٲے. حضرت فرمان اکھ زٕ رٮ۪تھ گٔے تہٕ اطلاع آو, خط آو کہِ گرٕ واجنہِ گوٚو اِنتِقال, مےٚ پوٚر الحمدُاللہ رۄبِ العالمیٖن, بہٕ گوس آزاد. حضرت فرمان پَتہٕ آیتھٕے بہٕ اوسُس, پونٛسہٕ ٲسۍ نہٕ مےٚ کیٚنٛہہ, فرموکھ پَتہٕ اوس نہ اوس مکانٕے نہ اوس پونٛسَے, تہٕ بہٕ اوسُس دَپان کہِ بہٕ گوٚژھ نہٕ حضرتَن بوج تہِ بَنُن کیٚنٛہہ, یِم تہِ چھِ گَرِ اَنان تِم گٔژھۍ نہٕ میٛانہِ خٲطرٕ تہِ اَنٕنۍ, بہٕ گژھٕ یِمَن بوج. اور مےٚ کوٚر اِرادٕ کہِ بہٕ کھٮ۪مہٕ گاسہٕ, أتھۍ پٮ۪ٹھ کَرٕ بہٕ گُزار, اور آسہٕ ییٚتی ذِکر و فِکِر کَران. فرموکھ کہِ اللہ پاکَن کوٚر کَرم کہِ أکِس مُنشی جی یَس اوس تَتہِ گان, تَتھ منٛز اوس سُہ گُر تھاوان. مےٚ دوٚپُس مُنشی جی اگر ژٕ مہربٲنی کَرِہَکھ یہِ گُر تھایَن ژٕ اَکہِ سایڈ گٔنڈِتھ, اَکہِ سایڈٕ کَڑٕ ہا بہٕ صاف پَہمَتھ تہٕ أتی آسہٕ ہا بہٕ پَنُن بِستَر ترٛاوان, بہٕ ہَسا أتی آرام کَران. تِمو دوٚپُس ٹھیٖک, اِجازت چھُ میٛانہِ طرفہٕ, ژٕ آس اَکہِ سایڈٕ تھاو بہٕ گُر, بیٚکہِ سایڈٕ اَکھ ژٕ. وۄنۍ ٲس پریشٲنی کہِ تَلہٕ چھُنہٕ کِہیٖنۍ. پَتہٕ اَکہِ دۄہ اوسُس بہٕ پَکان, أکِس جایہِ وٕچھُم گنٛدگی پٮ۪ٹھ اَکھ پھٕٹمٕژ ژھیٚنمٕژ کَمبَل اَکھ ٹاٹھ اَکھ, وۄنۍ سُے اوٚنُم, سُہ چھوٚلُم, کوٚرُم صاف. سُہ فرمُکھ سدہَن ؤرۍیَن اوس سُے میٛٲنۍ جے نٮ۪ماز تہِ, سُے میون بِستَر تہِ. ہنٛگ تہٕ منٛگ بَنے نہٕ خۄداے سٕنٛدۍ ؤلی, اور اللہ پاکَن کیٛاہ نِگاہ ٲس تِمَن دِژمٕژ, اِنسان ہیٚکہِ نہٕ تصوُرٕے کٔرِتھ حظ. مُفتی محمد حسن گنگوی علیہ رحمہ فرماوان کہِ تِمَن ٲس اللہ پاکَن سۄ بصیٖرت دِژمٕژ کہِ تِم ٲسۍ ییٚتہِ فرشَس پٮ۪ٹھ وٕچھِتھ تہِ واریاہ کینٛہہ وٕچھان حظ, اللہ پاکَن سۄ بصیٖرت دِژمٕژ. ہنٛگ تہٕ منٛگ چھُنہٕ کانٛہہ خۄداے کٲنٛسہِ نوازان یوٚتانۍ نہٕ قۄربٲنی دی حظ. تہٕ بہرحال پَتہٕ بَنوو تِمن مکان. یِتھُے حضرت عبدالرحیٖم راے پوٗری علیہ رحمَس اِنتِقال گوٚو, تِمو کوٚر أمِس مُنشی جی یَس وصیت, مےٚ ٲس یہِ ترٛٲیزیو نہٕ ییٚتہِ یَلہٕ کیٚنٛہہ, عبدالقادِر راے پوٗری یہِ ترٛٲیزیو نہٕ یَلہٕ کیٚنٛہہ, یہِ ژَلوٕ پاکِستان, برکت نِش گٔژھِو محروٗم, کٔرزیو کیٚنٛہہ, أمِس دِزِ مکان اکھ بَنٲیِتھ. تِم آیہِ اِنتِقال پَتہٕ, دوٚپمَس حضرتو چھِ وصیت کٔرمٕژ کہِ مکان, دوٚپمَس نا بِلکُل مےٚ چھُنہٕ مکان وکان ضوٚرَتھ کیٚنٛہہ. پَتہٕ گٔے حضرت اَکہِ دۄہ سفرَس,
تیٖتسٕے کالَس چھُنہٕ مُنشی جِیَن مکان بَنٲیِتھ. سُہ کیٛاہ اوس مکان وٕنہِ تہِ چھُ راجپوٗرَس, بہٕ چھُس تور ژومُت, وٕنہِ تہِ چھُ یِتھَے پٲٹھۍ, تَتھ چھِ پٮ۪ٹھ تِم گاسہٕ لَگٲیِتھ حظ یِتھَے پٲٹھۍ تَلہٕ بِلکُل یِتھَے پٲٹھۍ. اورٕ یِتھ کوٚرُس حضرتُم منع, تہٕ سُے اوس پوٗرٕ زِندگی ہُنٛد سُہ کوٹھری منٛز ٲسۍ پوٗرٕ زِندگی روزان حظ. خۄدایہِ سٕنٛز ذِکِر فرمُکھ, سَدہَن ؤرۍ یَن چھُ مےٚ مُسلسل گانَس منٛز ذِکِر کٔرمٕژ. نہ اوس مکان تہٕ نہ اوس کھٮ۪ن چٮ۪ن خٲطرٕ کِہیٖنۍ, بَس کُنہِ ساتہٕ اوس یِوان کینٛہہ تہٕ تی ٲسۍ کھٮ۪وان. اللہ پاکَن کھُلے پَتہٕ فتوحاتٕکۍ دروازٕ, پَتہٕ کۭتیاہ آیہِ تَتہِ اور کۭتیاہ تُل فیض تَتہِ نِش, پوٗرٕ ہِندُستانُک مرکز بَنیو راے پوٗر پَتہٕ, البتہ ہنٛگ تہٕ منٛگ بَنیو نہٕ. تہٕ بہرحال یہِ ابوٗ سعید فرماوان رضی اللہ تعالیٰ عنہ, مےٚ اوس یُتُے تَلہٕ تہِ ٲس سٲے لیپ تہٕ پٮ۪ٹھ تہِ ٲسۍ سٲے لگاوُن. وۄنۍ اَکہِ دۄہ پیوٚو اچانک راتھ کیُتھ آب, کَٹورَس منٛز اوس آب, تَتھ لٔج زیٖر, سُہ پیوٚو. وۄنۍ اَسہِ اوٚن جلدی جلدی, أسۍ وٲتۍ دۄشوَے بٲژ تھوٚد, اَسہِ أنۍ سۄ لیپ تہٕ چوٗر یہِ آب, یہِ کوٚر جذب اَتھ لیپہِ منٛز. اَسہِ دوٚپ بۄن گوٚژھ نہٕ قطرٕ کانٛہہ وَسُن کہِ نبیَس واتہِ تکلیٖف, تِہنٛدِ نِنٛدرِ منٛز گژھِ حرٕج, خلل گژھِ تِمن نِنٛدرِ, تِم گژھن پریشان. حضرت رسول پاک صُبحن آیہِ عرض کوٚرُن, یا رسول اللہ صلی اللہ علیہ وسلم, راتَس گوٚو یِتھَے پٲٹھۍ, راتَس اوسُس بہٕ فِکِر منٛد کہِ آبہٕ قطرٕ گوٚژھ نہٕ بۄن وَسُن, تۄہہِ گوٚژھ نہٕ تکلیٖف واتُن کینٛہہ. ووٚنمَس ابوٗ ایوٗب کیٛازِ گٔے گوٚکھ پریشان؟ عرض کوٚرُن, حضرت راتھ کیُتھ پیوٚو آبہٕ کَٹور, بہٕ اوسُس پریشان کہِ بۄن گوٚژھ نہٕ وَسُن, تُہٕنٛزِ نِنٛدرِ منٛز گژھِ خلل, بہٕ کیٛاہ خۄدایَس جواب دِمہٕ؟ حضرت مےٚ چھِ دِلَس تَمنا کہِ تُہۍ کھٔژۍ تو ہیوٚر, بہٕ وَسہٕ ہا بۄن, بہٕ چھُس تَتہِ بے چین تہٕ بےٚ قرار ہیٚرٕ کَنۍ. نبیو کوٚرُکھ ٹھیٖک چھُ ابوٗ ایوٗب, بہٕ کھسہٕ ہیوٚر. شٮ۪ن یا ساڑَن شٮ۪ن رٮ۪تَن روٗد اَتہِ. اَمہِ پَتہٕ آیہِ مسجِدِ نبوی بَناونہٕ, دۄن یتیٖم بَچَن ہٕنٛز زٔمیٖن اوٚنُکھ تِہُنٛد ؤلی ژھٲنٛڈِتھ, تٔمِس مےٚ چھِ یہِ زٔمیٖن ضوٚرَتھ, مےٚ چھُ مسجِدِ پاک اَتھٮ۪ن بَناوٕنۍ. تِمو کوٚر قبوٗل, حضرت اَسہِ چھِنہٕ پونٛسہٕ ضوٚرَتھ کینٛہہ, أسۍ کَرو وقفہِ. حضرتو فرموس, نہ مےٚ چھِنہٕ یِتھ پٲٹھۍ پَسنٛد یہِ کینٛہہ, أسۍ کَرو تۄہہِ معاوضہ عطا, پونٛسہٕ دِمو اَتھ تۄہہِ. ہیٚژ تِمو حضرت رسول پاکَس مسجِد, اور مسجِد نبیَس کوٚرُکھ پانَے تعمیٖر, صحاب صٲب ٲسۍ تعمیٖر کَران, پانہٕ ٲسۍ خۄد حضرت رسول پاک تعمیٖر کَران. اور عجیٖب و غریٖب, تَمہِ ساتہٕ ٲسۍ منقبت پَران رسول پاک صلی اللہ علیہ وسلم, تِم کیٛاہ ٲسۍ پَران؟ اللہم لا عیش الا عیش الآخرة فاغفر للمهاجر والانصار. تِم ٲسۍ دَپان, صحابہٕ ٲسۍ نہ کٲم کَران حظ, اَکھ صحابی اوس میٚژ اَنان, بیٛاکھ صحابی اوس کَنہِ اَنان, بیٛاکھ صحابی اوس خٔزٕر تِم اَنان, تِم کُلۍ حظ خٔزٕر تِم تَنہٕ ٲسۍ اَنان, تہٕ نبی پاک علیہ السلام ٲسۍ پانہٕ تہِ اَنان حظ پانہٕ تہِ. صحابہٕ ٲسۍ دَپان, حضرت تُہۍ تھٲیتو تشریٖف, سون مول موج لوگو بَلاے تۄہہِ, تُہۍ ما حظ کٔرۍتو کٲم کینٛہہ. نبی اوسُکھ فرمان, ییٖژاہ تۄہہِ چھو ضوٚرَتھ تیٖژاہ چھِ مےٚ تہِ ضوٚرَتھ حظ. پَتہٕ ٲسۍ نبی پَران یورٕ, اللہم لا عیش الا عیش الآخرة, یا اللہ چھِنہٕ عٲش کینٛہہ مگر آخرَتٕکۍ عٲش, یعنی دُنہِکۍ عٲش چھی نہٕ عٲش حظ, یِم عٲش گژھن فنا تہٕ ختم, مۄکلیو. آز چھُ اِنسان اَفسَر, صُبحن کوٚرنَس دود تہٕ مۄکلیو, صُبحن ووٚتھ قبرِ منٛز تہٕ مۄکلیو سورُے, سٲری عٲش گٔے, سٲری عٲش گٔے ختم, تَمام عٲش مۄکلے. نہ حظ ییٚلہِ موتٕے یوت چھِ یِوان تہٕ سٲری عٲش چھِ ختم گژھان, نہ روٗد عٲشی تہٕ نہ روٗد دُنیِہی کُنہِ باقٕے. حضرت عیسیٰ علیٰ نبیٖن علیہ الصلوٰۃ والسلام ٲسۍ نہ روح اللہ, تِمن اوس اللہ پاکَن یہِ موجوٗد دیُتمُت, تِم ٲسۍ ہٮ۪کان مردن زِندٕ کٔرِتھ. اَکہِ دۄہ ٲسۍ تِم اَکہِ قبرِستان کِنۍ گُزران, پنٛنیو سٲتھیو فرموکھ, یِم حواریٖن ٲسۍ, حضرت اکھ قبر مرد کٔرۍ تُہنٛز زِندٕ. تِمو کوٚر اکھ مرد زِندٕ, سُہ اوس سام سُنٛد اولاد. کٔمۍ سُنٛد اولاد حظ؟ ییٚلہِ طوٗفانہِ نو آو, زٕے نفر بَچے, سام تہٕ ہام بَچے, تِموٕے منٛز اوس اکھ اولاد گوٚو زِندٕ تِمو منٛز. فرمو سُہ کُس چھُکھ؟ فرمو, حضرت بہٕ چھُس فلٲنی. کوٗتاہ کال گوٚو گُزرے أمۍ تِس؟ 1450 ؤری. کٔژ ؤری؟ 1450 ؤری. کوٚرُکھ أمِس سۭتۍ ہم کلٲمی وغیرہ, واریاہ پرٛژھیکھ, رِوایتَن منٛز شومُت, پَتہٕ دوٚپیکھ, نیر سا گژھ واپَس, یعنی بیٚیہِ. فرمُس, حضرت واپَس گژھ نہٕ کینٛہہ, واپَس گژھ نہٕ. تٔمِس واپَس کیٛازِ گژھِ؟ دوٚپمَس, أکِس شرطَس پٮ۪ٹھ گژھِ واپَس. دوٚپمَس, مےٚ گوٚژھ نہٕ موتُک تکلیٖف بیٚیہِ گژھُن, کیٛازِ ییٚمہِ ساتہٕ مےٚ 1450 ؤری موتَن زوٗ نیوٗ کٔڑِتھ مَلکٕلۍ موتَن, سُہ تکلیٖف, سۄ دَگ چھَم نہٕ وٕنہِ تہِ ژَلان کینٛہہ. سٲری عٲش مۄکلن, نہ حظ کیٛاہ روزن تِم بِریانی, تِم پارکَن ہُنٛد سُہ نَژُن تہٕ ہوٹلَن ہٕنٛز سۄ شٲہی یاد, أمِس مۄکلہِ أکسٕے دَبَس سۭتۍ سورُے. حدیٖثَس منٛز چھُ مُسلِم شریٖفَس منٛز چھِ رِوایت, ییٚمہِ ساتہٕ مَرَن وول مَرِ اگر گۄناہ گار اوس تہٕ عٲش پَرَس تہٕ زِندگی ٲسٕن گُزٲرمٕژ, صرف حظ عٲشی عٲش, أمۍ چھُنہٕ تکلیٖفُک ناوٕے تہِ بوٗزمُت. اَکھ گوٚو تکلیٖف, بیٚیہِ چھُنہٕ تکلیٖفُک ناو تہِ بوٗزمُت. تہٕ یُتھُے یہِ وَسہِ قبرِ منٛز, اللہ پاک فرمایہِ فرشتَن, فرشتو, یہِ اوس میون نافرمان بنٛدٕ, أمۍ چھِ زَبردست نافرمٲنی میٛٲنۍ کٔرمٕژ, البتہ عٲش پَرَس تہٕ زِندگی ٲسٕس, نہ چھُس تکلیٖف کوٚرمُت, دَنٛد دود تہِ چھُنَس نہٕ زاک کوٚرمُت کینٛہہ. وۄنۍ کٔرِو کٲم, یہِ تُلہِہُن جہنمَس منٛز ژٲنۍہُن, فوراً کٔڑۍزیون واپَس, عذاب وَذاب نہٕ کینٛہہ, ژٲنۍ زینٕے ہوت, بیٚیہِ أنۍزیون واپَس کٔڑِتھ. یُتھُے یہِ ژونُکھ تہٕ اوٚنُکھ واپَس بیٚیہِ حظ, أمِس چھُ اللہ پاک فرماوان, اے ابنِ آدم, یبنِ آدم, حل رایی تبی شِدتَن قطو, ژےٚ چھُتھ زیادٕ دُنیاہَس منٛز بوسَن قطو, ژےٚ چھُتھ زیادٕ دُنیاہَس منٛز راحت وٕچھمٕژ, آرام وٕچھمُت, عٲش چھُ تا وٕچھمٕژ زیادٕ زِندگی چھِ تِمَن؟ یا اللہ, وَللہِ ما رَأَیْتُ بی بوسَن قطو, یا اللہ, مےٚ چھُنہٕ زانٛہہ آرام تہٕ راحت وٕچھمٕژٕے, مےٚ چھَنہٕ پَیی آرام تہٕ راحت کیٛاہ گٔے, عٲش کیٛاہ گٔے, مےٚ چھُنہٕ بوٗزمُتُے زانٛہہ.
یعنی قبرِ منٛز کُنہِ کوٚت ژونُکھ حظ. أمِس گٔے سٲری دُنیاہٕکۍ عٲش تہِ سٲری مٔستی گٔیَس مٔشِد حظ. سُہ پارکَن ہُنٛد سُہ نَژُن مٔشِد, لٔڑکِیَن سۭتۍ فونُک سُہ مٔستی مٔشِد, سُہ نَژُن پَژُن پارکَن ہٕنٛز سۄ غلازت, ہوٹلَن ہُنٛد سۄ شٲہی, اورٕ یورٕ پَنٕنۍ زِندگی جوٲنی سٕنٛدۍ تَبٲہی, سُہ سورُے گوٚو أمِس مٔشِد. کَمہِ سۭتۍ؟ اَندَر ژونُکھ, یُس وۄنۍ تَتی روزِ تٔمِس کیٛاہ حال آسہِ حظ. اور فرموُکھ یُس اِنسان خۄداے سُنٛد فرما بردار اوس, اور تٔمۍ ٲسۍ مُصیٖبت تُلمٕتۍ دُنیاہَس منٛز, پریشٲنی, تٔمۍ اوس نہٕ وٕچھمُت آرامٕے بِچٲرۍ, بَس مُصیٖبتٕے مُصیٖبت. اَکھ بُزرگ فرمان, بہٕ گوس کعبۃ اللہ, یُتھُے بہٕ کعبۃ اللہ ووتُس, سُہ آوُس کعبۃ اللہَس منٛز, اَتہِ وٕچھ مےٚ اَکھ نَفر اَکھ, نہ تٔمِس نَرِ نہ تٔمِس زَنٛگہٕ, البتہ سُہ کَرُن خۄداے سُنٛد حمدو شُکُر بیان, یا اللہ شُکُر بٔنِنۍ, یا اللہ شُکُر بٔنِنۍ چٲنِس ذاتَس. یہِ گوس تٔمِس ہے ژٕ کیٛازِ چھُکھ شُکُر کَران, نہ چھے زَنٛگہٕ نہ چھے نَرِ, خۄدایَنَے دیُتُے تہٕ دیُتنٕے کینٛہہ, شُکُر کَتھ پٮ۪ٹھ چھِ أسۍ کَران؟ أمِس خۄداے سٕنٛدۍ بَندٕ, تٔمِس خۄدایَن چھِم زبان دِژمٕژ, بیٚیہِ دِتُم ایٖمان. أمِس اگر یِمو دۄیو چیٖزو وَرٲے بیٚیہِ کٕہٕنۍ بَدَن آسہِ ہے نہٕ, یوٚتانۍ بہٕ زِندٕ اوسُس لٲزِم اوسُم خۄداے سُنٛد شُکُر کَرُن. تہٕ واریاہ مُصیٖبت زَن چھِنہ دُنیاہَس منٛز آسان حظ, خۄداے سٕنٛدۍ ٹٲٹھ تہِ تہٕ مُصیٖبت. حضرت ایوٗب علیہ صلاتُ تہٕ واریاہ بے شُمار بَندٕ, فرموکھ أمۍ چھُنہٕ زَب عٲشی وٕچھمُت, أمِس چھُ وٕچھمٕتۍ تکلیٖف, فاقہٕ, یِہوٚے بِچٲرۍ مُصیٖبتٕے مُصیٖبت دُنیاہَس منٛز, البتہ اوس خۄداے سُنٛد فرما بردار. یِتھُے یہِ گُزریو, اللہ باغ چھِ فرشتن وَنان, فرشتو یہِ چھُ سُہ بنٛدٕ میون یُس میون فرما بردار اوس, البتہ أمِس چھُ دُنیاہَس منٛز مُصیٖبت تُلمٕتۍ, أمۍ چھِ غمٕے غم وٕچھمٕتۍ, وۄنۍ کٔرِو کٲم, وۄنۍ تُلہِ قبرِ منٛز جنتَس منٛز ژٲنۍ ہُن, بیٚیہِ أنۍ ہُن واپَس, کھٮ۪ن دیٖزیوس نہٕ تَتہِ کِہیٖنۍ, کٕہٕنۍ نعمت نہٕ, بَس ژٲنۍ زیُن, ہٲیزیوسٕے یوت جنت, قدم ترٛٲیزیوس تَتھ منٛز, واپَس أنۍ زیون بیٚیہِ. نیوٗ فرشتو یہِ جنتَس منٛز, اَتہِ اوٚنُکھ بیٚیہِ واپَس. اللہ باغ چھُ دَپان, یا بنا آدم, اے میٛانہِ بنٛدٕ, حالہ رایی تہٕ شِدتَن قطو, ژےٚ چھُتھا زانٛہہ تنٛگی وٕچھمُت, زانٛہہ چھُتھا مُصیٖبت وٕچھمُت, زانٛہہ چھُتھا پریشٲنی وٕچھمُت؟ یہِ چھُ عرض کَران, وللہ یا رب, یُس قسم بہ خۄدا یا اللہ, مےٚ چھُنہٕ زٕہٕے تکلیٖف وٕچھمُت کینٛہہ, مےٚ چھُنہٕ زانٛہہ وٕچھمُتٕے مُصیٖبت کیٛاہ گوٚو, مےٚ چھَنہٕ مُصیٖبتُک ناو تہِ پاے کینٛہہ. یہِ کوٚت ژونُکھ؟ سٲرٕے مُصیٖبت گٔے مٔشِد, نہ حظ یُس وۄنۍ جنتَس منٛز روزِ, تٔمِس کیٛاہ روزِ دُنیاہُک یاد حظ, مۄکلیو سورُے, آز عٲشَن منٛز چھُ, ہوٗرٕ چھُ اَکہِ سایڈٕ, گِلوان چھِ بیٚیہِ سایڈٕ, پھل فروٗٹ چھِ بیٚیہِ سایڈٕ, محلات چھِ, خُددام چھِ, یہِ چھُ شٲہِیَن شٲہِیَن منٛز, کٕہٕنۍ نعمت نہٕ ختم, جوٲنی جوٲنی حظ جوٲنی, یہِ گژھِ نہٕ ختم, ہورٕ چھِ یِم نہٕ زانٛہہ ختمٕے گژھن. اسی چھُ حدیٖث پاکَس منٛز, یُس اِنسان چشمہٕ جُکایہِ, اللہ پاک دِی جنتَس منٛز أمِس ترٛایہِ, یہِ تُلۍ چشمہٕ تھوٚد تہٕ کھٹ کٔرِتھ ہوٗر برونٛٹھ کَنۍ, یہِ دَپٮ۪س ژٕ کَتہِ یور, ژٕ کِس, سۄ کَرٮ۪س عرض, أمِس اے خۄداے سٕنٛدۍ بنٛدٕ, ژٕ اوسُکھ اَکہِ دۄہ بازرَس منٛز پَکان, اَکھ حسیٖن جمیٖل لٔڑکی آیہِ برونٛٹھ کَنۍ, خۄداے سٕنٛدۍ خوف سۭتۍ جُکووُتھ یہِ نِگاہ, اللہ پاکَن چھَس بہٕ تَمی ساتہٕ چانہِ خٲطرٕ بَنٲومٕژ, اور سۄ لذت گژھِ یہِ ختم, میٲنۍ لذت گژھِ نہٕ زٕہٕے ختم, سۄ گژھِ ہا ختم دُنہِچ مَستوٗرات, بہٕ گژھے نہٕ ختم کینٛہہ, ہمیشہٕ ژےٚ سۭتۍ. یہِ چھے عٲشی عٲش آرامٕے, یہِ أمِس دِل وَنہِ, وَلکُم مافیہ, وَلکُم مافیہ تشتہی, وَلکُم وَلکُم فیہ ما تشتہی انفُسُکُم, یہِ أمِس دِل وَنہِ, وَلکُم فیہ ما تدعون, دِل وَنیٚس أتی ہمیشہٕ خٲطرٕ, مَرُن چھُے نہٕ کینٛہہ, جوٲنی نہٕ ختم کینٛہہ, تکلیٖف نہٕ کٕہٕنۍ چیٖز, روز أتی عٲشَن تہٕ آرامَن منٛز. تٔمِس گٔے سٲری دُنہِکۍ ہم تہٕ غم, سورُے مۄکلیو أمِس. تہٕ اِسلیے بہرحال بہٕ کیٛاہ اوسُس عرض کَران, حضرت ابوٗ ایوٗب انصاری سُنٛد کیٛاہ فرمو نبیو, اللہُمَّ لَا عَیشَ اِلّا عَیشَ الٰآخِرَة, خۄدایا چھِنہٕ عٲش مگر آخرَتٕکۍ عٲش, فَاغفِرْ لِلْمُهَاجِرِينَ وَالْأَنْصَارِ, یا اللہ وۄنۍ کَر ژٕ مُہاجِرَن تہِ مغفرت, بیٚیہِ کَر اَنصارَن تہِ مغفرت, کیٛازِ حضرتَن ٲسۍ اَنصاری تہِ ٹٲٹھ تہٕ مُہاجِر تہِ ٹٲٹھ, زَبردست ٹٲٹھ ٲسِکھ حظ, تِمو اوس اَکھ اَکھ صحابی ٹوٹھ, نہ حظ آسیکھ نہ ٹوٹھ, ییٚمۍ صحاب صٲبو پَنُن مال ترٛوو, حضرت صحابی رومِس اوس واریاہ زیادٕ مال, مکے شریٖفَس منٛز آو ترٛٲیِتھ, دوٚپنَکھ بَس مےٚ دِی ترٛٲے ہجرتٕے ہوت کَرنہٕ, مےٚ دِتو روزنہٕ تۄہہِ حضرت رسول پاک, یہِ مال جان, یہِ مال سورُے, میون دُنیا, میٲنۍ جایداد, میون مکان, میٲنۍ بٔنٛگلہٕ وٕنٛگلہٕ گٲوِو تُہۍ, بَس مےٚ ترٛٲیتو یَلہٕ, بہٕ گژھٕ ہا حضرت رسول پاک, آسہِ ہا نہٕ حضرتَن ٹٲٹھۍ, أکِس أکِس صحابی سٕنٛز فِکِر, أکِس أکِس صحابیَس سۭتۍ محبت. اَنصار کیٛاہ ٲسۍ وَنان مُہاجِر, تِم ٲسۍ دَپان جلدی کٔرِو جلدی کٔرِو, یہِ نہٕ نبِیَس زیادٕ کٲم دِیِو کَرنہٕ کینٛہہ, اگر نبِیَس زیادٕ کٲم دِتِو تیٚلہِ گٔے خسارَس منٛز, أسۍ پانہٕ ؤنۍ ٲسۍ پَران, نبی ٲسۍ پَران صلی اللہ علیہ وسلم یَکھ الفاظ, صحابہٕ ٲسۍ پَران ہُم الفاظ, اِسلیے بَنووُکھ مسجِد نبوی, أتھۍ سۭتۍ کوٚرُکھ تعمیٖر پَنٕنٮ۪ن حُجرے پاکَن حظ, حُجرٕ بَنٲیِکھ, حُجرات آیہِ بَناونہٕ. اِسلیے چھُ علماء دَپان کہِ ییٚلہِ اِنسان کُنہِ بٔستی منٛز گژھِ, دوٗر گژھِ بَسنہِ کُنہِ جایہِ, گۄڈٕ پَنٕنہِ مکان برونٛٹھ چھِ تیٚلہِ مسجِد پاکُک اِنتِظام کَرُن. کَمیُک اِنتِظام؟ کیٛازِ نبیو فرموُکھ, نبی صلی اللہ علیہ وسلم ہو عملی ذٔریعہٕ کہِ پَنٕنہِ مکان برونٛٹھ کیٛاہ کوٚر مےٚ, گۄڈٕ کٔرٕم مسجِد تعمیٖر, قُباہَس منٛز گٔے نیُک تشریٖف, گۄڈٕ کٔرٕکھ مسجِد پاک تعمیٖر, مدیٖنہ طیباہَس منٛز آیہِ پَنٕنہِ مکان برونٛٹھ, پَتہٕ آیہِ اور حظ پَنٕنہِ حُجراتَن منٛز. البتہ حضرت ابوٗ ایوٗب انصاری اوس تیٚلہِ تہِ کھٮ۪ن چٮ۪ن سوزان, یِمَن اوس زَبردست پانہٕ ؤنۍ گریلوٗ لگاو حظ,
رِوایتَن منٛز چھُ آمُت اَکہِ لَٹہِ ٲسۍ حضرت ابوٗ بکر صدیٖق رضی اللہ تعالیٰ زبردست بۄچھِ شٔتۍ قرار آو نہٕ کینٛہہ تہٕ آیہِ مسجد نبویَس منٛز، لُکن اوس نہٕ معموٗل نٮ۪بر نیرنس کینٛہہ، گرمی ٲس، پہر کھنٛڈ گوٚو، آیہِ عُمر فاروق رضی اللہ تعالیٰ عنہ تہٕ چھِ یِم أتی پانہٕ ؤنۍ کتھ وتھ کران، ژٕ کیازِ آوُکھ؟ بۄچھِ لٔجِم عُمر، اس لیے آوُس. ابوٗ بکر، ژٕ کیازِ آوُکھ؟ عُمر، مےٚ آیہِ لٔج بۄچھِ. قرار آو نہٕ گرِ، پہر کھنٛڈ گوٚو، حضرت رسول اکرم صلی اللہ علیہ وسلم ووٚن تشریٖف تہٕ تِمن تہِ اوس نہٕ معموٗل نٮ۪بر نیرنس کینٛہہ، صحابن ووٚنُکھ، صحابہ تُہۍ کیازِ آمٕتۍ؟ حضرت، اسہِ حظ لٔج بۄچھِ، گرِ آو نہٕ قرار کینٛہہ. فرمووُکھ صحابہ، مےٚ تہِ چھِ بۄچھِ لٔجمٕژ، بہٕ تڑپووُس بۄچھِ تہٕ مےٚ تہِ گٔے نہٕ برداشت کینٛہہ، مےٚ تہِ اوٚن نٮ۪بر تشریٖف. صحابن ہٕنٛز بۄچھِ گٔے نہٕ برداشت کینٛہہ، فرمووُکھ پٔکِو، أسۍ گژھو ابوٗ ایوٗب سُنٛد. ابوٗ ایوٗبن اوس باغ رضی اللہ تعالیٰ اور مدیٖنہ طیبہس منٛز ییٚمہِ ساتہٕ پھل پکہِ ہن، تمہِ ساتہٕ ٲسۍ یِم نِوان باغس منٛز سٲری تشریٖف، سٲری صحابہ، تَتہِ ٲسۍ یِمن پور آسان بنٲیِتھ، تٔتی ٲسۍ یِم روزان. یُتھُے ابوٗ ایوٗب سٕنٛدِس مکانس پٮ۪ٹھ گٔے، اَتہِ وٕچھُکھ نہٕ حضرت ابوٗ ایوٗب، اَتہِ ٲس اُمی ایوٗب، تشریٖف نیوٗ، یہِ آیہِ دروازٕ کھولُن، فرمووُس ابوٗ ایوٗب کَتہِ؟ فرمووُس مرحبن بِ رسول اللہ، فرمووُس حضرت مرحبا ٲسۍ نیوٗ، اَسے چمکیو قٕسمت تُہۍ أنِو تشریٖف، حضرت تُہۍ تھٲیِو تشریٖف، بہٕ گژھٕ دوَن دوَن بَنن ابوٗ ایوٗب بُلٲیِتھ. یُتھُے دوَن دوَن گٔے، باغس منٛز ٲسۍ ابوٗ ایوٗب، فرمووُس اے ابوٗ ایوٗب، فرمووُس قٕسمت چمکیووُے، تشریٖف اوٚنُے حضرت رسول اکرم، تِم آیہِ دوَن دوَن، اوٚنُکھ اکھ خوش ژٔٹِتھ خٔزرن ہُنٛد، دوَن دوَن آیہِ، عرض کوٚرُن مرحبن بِ رسول اللہ، اہلم بِ رسول اللہ، زٕ رِوایتہٕ چھِ، اہلم بِ رسول اللہ، حضرت مرحبا ٲسِنۍ تُہنٛدِس ذاتس، وصاحبیہ، بیٚیہِ تُہنٛدٮ۪ن صحابیَن دۄن، ابوٗ بکر تہٕ عُمرس، حضرت تُہۍ تھٲیِو تشریٖف، دسترخان بِچھووُکھ، ترٛووُکھ یہِ خۄش پتھر. حضرت فرموس ابوٗ ایوٗب، پکہٕ پکہٕ خٔزٕر أنۍ زِ، خٔزٕر لٔنٛڈ کیازِ أنِس ژٔٹِتھ؟ کیازِ خٔزٕر لنٛجہِ منٛز چھِ مُختٔلِف خٔزٕر آسان، تتھ منٛز چھُ پکہٕ خٔزٕر تہِ آسان، کچہِ تہِ، اڑکوٚج تہِ. ابوٗ ایوٗبن فرمو یا رسول اللہ صلی اللہ علیہ وسلم، فرموس کٲنٛسہِ چھُ پسنٛد آسان کچہِ خٔزٕر کھیوٚن، کٲنٛسہِ چھُ آسان اڑکوٚج پسنٛد، کٲنٛسہِ چھُ آسان بالکل کچہِ پسنٛد. فرمو حضرت میٲنۍ امہِ موٗجوٗب لٔنٛڈ ژٔٹِتھ، یُس خٔزٕر تۄہہِ پسنٛد گژھِو سُہ کٔرِو تناوُل تُہۍ. نبیٖنا زبردست حضرت ہُنٛد جواب پسنٛد، دُعا دِتِس ابوٗ ایوٗب، چٲنِس باغس کٔرِن اللہ پاک برکت. اِجازت یژھُن، حضرت مےٚ چھا اِجازت بہٕ کرٕ ہا اکھ ژھاوُج اکھ ذبح؟ فرمووُس آ بِلکُل اِجازت چھُ، البتہ دۄد دِوان واجیٚنۍ ژھاوُج کٔرۍزن ذبح، یِنہٕ کٲنٛسہِ بچہِ سُنٛد دۄد چھیٖنکھ ژٕ. گٔے حضرت ابوٗ ایوٗب، جلدی کٔرٕکھ ژھاوُج ذبح، انہِ گرٕ واجنہِ بنایہِ ژۄچہِ، أنِکھ جلدی دسترخان، لگووُکھ. نبی علیہ الصلوۃ والسلامو کٔر کٲم، کینٛہہ ماز پھٔلۍ تُلِکھ اور بیٚیہِ ژۄچہِ اکھ زٕ، فرمووُس ابوٗ ایوٗب، یہِ نہِ میانہِ کورِ حضرت فاطمہس، تٔمِس تہِ گٔے واریاہ دۄہ فاقٕے، تٔمِس چھُنہٕ کھیوٚمُت واریاہن دۄہن کِہینۍ. حضرت ابوٗ ایوٗب گٔے رضی اللہ، یعنی گریلوٗ تعلُقات ٲسۍ، نبیَن اوس نہٕ کانٛہہ ہِچک گژھان اور گژھنَس کِہینۍ تہِ، اس لیے ٲسۍ یِمے ایوٗب ابوٗ ایوٗب رضی اللہ تعالیٰ، بہرحال یہِ اوس نہٕ وَنُن کینٛہہ، تہٕ یِمے کَرَن اَتھ رِوایت، یہِ ٲس راوی سٕنٛز حالات زندگی، یِم کَرَن رِوایت، یِم فرماوَن کہِ اَکھ صحابی آو رضی اللہ تعالیٰ عنہ کٔمِس نِش، حضرت رسول اکرم صلی اللہ علیہ وسلم، عرض کوٚرنَس اِز نی، حضرت مےٚ کٔرۍ تو نصیٖحت. ییٚلہِ أسۍ صحابَن ہٕنٛز زندگی چھِنا وٕچھان حظ، تِم ٲسۍ بار بار سوالات پِرٛژھان حضرت رسول اکرم، البتہ ییٚلہِ أسۍ تِم سٲری سوالات جمع چھِ کٔرِتھ، واریاہ کِتاب آیہِ لیکھنہٕ صحابہ کے سوالات اور حضرت رسول اکرم صلی اللہ علیہ وسلم کے جوابات، یِم آیہِ کِتاب، یعنی تِم حدیٖث کٔرِکھ جمع یِمن منٛز صحابن سوال چھِ کٔرمٕتۍ اور نبی پاک صلی اللہ علیہ وسلم جواب دِتمٕتۍ. ییٚلہِ أسۍ تِمن سارنٕے حدیٖث کُن نظر ترٛاوان، أسۍ چھِنہٕ اکھ حدیٖث تہِ وٕچھان، اکھ صحابی تہِ وٕچھان یُس صحابی دُنیا موٗجوٗب آسہِ آمُت. أسۍ کیاہ چھِ گژھان ییٚلہِ أسۍ علماہن نِش گژھو، صلحن نِش گژھو، أسۍ کرو فوراً پنٕنہِ دُنہِچ پریشٲنی بیان، حضرت کاربار چھُ تھوڑا کمزور گوٚمُت، وۄنۍ کٔرۍ تو دُعا، والداس چھُ تکلیٖف، پانس چھُ تکلیٖف، سٲنۍ سوالات کٕم چھِ آسان حظ؟ بس دُنیا اعتبار، یِہوے دُنیاہس دُنیا نہ حظ، اکھ کمپلیکس بنو، وۄنۍ کٔرۍ تو دُعا، اتھ گوٚژھ برکت گژھٕنۍ، اتھ گوٚژھ بیاکھ بچہٕ نیرُن، تہٕ یہِ گوٚژھ، اسہِ چھِ سٲنۍ سوالات چھِ یِمٕے حظ، بدل کانٛہہ سوال کرُن ٲسۍ نہ حظ. علما تہِ چھِ پریشان بِچٲرۍ، یِم صالحین چھِ اُمتٕکۍ تِم تہِ پریشان، تِم آسن دپان یِم دُنیا وٲلۍ کِتھ چھِ، کہِ کٲنٛسہِ چھُنہٕ غرضٕے حظ خۄداے سُنٛد، یعنی کٲنٛسہِ چھُنہٕ امہِ موٗجوٗب یِوان کینٛہہ، تِمو دیُت پانہٕ دُنیاہس دکہٕ، کٕمو حظ؟ اہل اللہ دیُت نہ پانہٕ دُنیاہس دکہٕ، علما دیُت پانہٕ دُنیاہس، نہ حظ اگر تِمن دُنیا آسہِ ہا ضوٚرتھ، تیٚلہِ کَتہِ بیٚہن تِم چٹایہِ پٮ۪ٹھ، ٲٹھن ساسن تہٕ دہن ساسن پٮ۪ٹھ کَتہِ کَرِہن گُزار تیٚلہِ؟ تِمن تَگہِ ہا نہ کاربار کَرُن؟ اللہ پاکن تِمن ساروی کھۄتہٕ زیادٕ عقل عطا کٔرہیکھ نہ حظ، تِم پَکہِ ہن کاربار والٮ۪ن کھۄتہٕ برونٛٹھ حظ، بٔلکہِ کاربار وٲلۍ آسن تَتہِ پے تہٕ چَپڑٕ ٲسۍ. تِم کیازِ چھِ کران حظ؟ تِم چھِ کران نبی سٕنٛدۍ دیٖنہٕ موٗجوٗب، تِم چھِ دَپان بَس ییٚتہِ گٔژھ آبیٲری گژھان، حضرت رسول اکرم أتھۍ دیٖنَس گٔژھ آبیٲری گژھان، اکھ اکھ جوان گوٚژھ مُتقی بَنُن، اکھ اکھ جوان گوٚژھ نبی سُنٛد بَنُن، خۄداے سُنٛد بَنُن، دیٖنُک بَنُن، یہِ گوٚژھ نہٕ ہاے تہِ ضایع گژھٕنۍ، اکھ اکھ بٔچی گٔژھ آسٕنۍ باپرد، یہِ گٔژھ باسٕنۍ کہِ یہِ چھِ نبی سٕنٛز اُمتی، یِم گٔژھ باسٕنۍ نہ شوٗب گٔژھ یَتھ اُمتَس یِنۍ، اس لیے چھِ خبر کۭژاہ قۄربٲنی لٔجمٕژ، خبر کۭتیاہ علما چھِ تگودو کران، تِمن تَگہِ نہ دُنیا کَماوُن آز، یہِ کُس مسلہٕ، یہِ کُس فنٕے چھُ تیوٗتاہ بوٚڑ؟ تہٕ بہرحال یِم وۄنۍ اِنسان، یِم کیاہ گژھن یِمن حظ؟
ہُمو دیُت پانَس دُنیاہَس دَکہٕ، اہل اللہ دیُت دُنیاہَس دَکہٕ، یِم چھِ دَپان نہ حظ ؤلِو وۄنۍ مےٚ کیٛاہ اَن تٲیِس کَمہِ موٗجوٗب کاربار موٗجوٗب ہۄکھ مکان چھُ پھلوڑی پڑوس کٕنان تہٕ تٲیِس دِتھ حظ اَسہِ کۄس پریشٲنی چھِ اَسہِ چھِ دُنیا تہٕ بدل کیٛاہ اگر دیٖنُک چھُے کانٛہہ وَنُن تہٕ ہاں گژھُن گژھِ اگر کانٛہہ مُصیٖبت آسہِ پریشٲنی آسہِ گژھُن گژھِ علماء نِش صلحہ نِش دُعا کَرناونہِ کانٛہہ حرج چھُنہٕ البتہ بَس یِہوے مقصدٕے زِندگی بَناوُن ییٚمہِ ساتہٕ تہِ گژھو اَسہِ اوس حضرت شیخ الحدیٖث حضرت مولانا زکریا صٲب رحمتہ اللہ علیہ سُنٛد اَکھ خلیٖف اَکھ سہارنپوٗرَس منٛز حضرت مولانا بِلال صٲب بہٕ اوسُس تقریٖباً ہفتَس منٛز اَکہِ دۄیہِ لَٹہِ گژھان تور حظ تَتہِ اوس جُمعہ عصرٕ پَتہٕ بیٖڈ لَگان حظ ٲسۍ یِوان بے شُمار لُکھ مُلاقاتَس تہٕ بہٕ تہِ اوسُس واریاہَس ٹایمَس گژھان تقریٖباً گوس بہٕ دۄن ؤرۍیَن مُسلسل تور حضرت نِش اوسُس بہٕ بیٚہوان مغرب تامَتھ کیٛازِ اَسہِ ٲسۍ مَدرَس منٛز چھُٹی آسان عصرٕ پَتہٕ چھِ مغربَس منٛز چھُٹی آسان سُہ اوس دوٗر پَہمَتھ لٔکڑی بازار مہ آسہِ کٲنٛسہِ بوٗزمُت ناو سہارنپوٗرَس منٛز چھُ بازر لٔکڑی بازر یِم لٔکڑِ ہِنٛدۍ چیٖز چھِ یِوان تٔتی بَنان تہٕ بہٕ اوسُس گژھان عصر پٔٹھۍ تہِ اوسُس فوراً گژھان کُنہِ ساتہٕ اوسُس عصر تٔتی پَران تہٕ بہٕ اوسُس بیٚہوان حضرتَن نِش کُنہِ ساتہٕ اوسُس دوٗرِ بیٚہوان تہٕ حضرت ٲسۍ بُلاوان تہٕ وَلہٕ گۄڈنِکۍ ییٚلہِ دۄہ گوس بہٕ تہٕ حضرت فرمو کیٛاہ پریشٲنی چھِ مےٚ اوس حضرت کٕہٕنۍ پریشٲنی چھَنہٕ بَس تھوڑا نصیٖحت کٔرۍتو باقٕے چھَنہٕ کانٛہہ دُنہِچ پریشٲنی حضرت کیٛازِ ووٚنُے یعنی یُس تہِ یِوان اوس حضرت کوٗر چھِ پریشان دُکانَس گوٚو کٔمی دَنٛدَس چھُ دود کَلَس چھُ دود یِہوٚے آب بٲتلہٕ ہٮ۪تھ بَچہِ ہٮ۪تھ یِہوٚے دُنہِچ پریشٲنی بہٕ گوس دۄن ؤرۍیَن بہٕ تہِ گوس پریشان حظ خال کانٛہہ آسہِ وٕچھ مےٚ یعنی اَکھ یا زٕ نَفر آسہِ مےٚ دۄن ؤرۍیَن منٛز وٕچھمٕتۍ یِم ٲسۍ دَپان حضرت اَسہِ کٔرۍتو نصیٖحت اَسہِ چھِ یہِ گۄناہ گژھان یہِ کِتھ پٲٹھۍ چھُٹہِ اَسہِ چھِ یہِ اَکھ خرٲبی یہِ کِتھ پٲٹھۍ ژَلہِ خال کانٛہہ اَکھ یا زٕ نَفر حظ دۄن ؤرۍ یَن حظ دۄن ؤرۍ یَن اور بیٖڈ ٲس آسان اَکھ یی ہا نہ حظ دُکانَس گوٚو نۄقصان بیٛاکھ یی ہا حضرت مکان چھُس بَناوُن تہٕ دُعا کٔرۍتو بیٛاکھ یی ہا تہٕ حضرت کورِ چھِ پریشٲنی بیٛاکھ یی ہا تہٕ کورِ چھُ نِکاح کَرُن بیٛاکھ یی ہا حضرت نیٚچی دیُت اٮ۪کزام تہٕ وۄنۍ گوٚژھ پاس گژھُن سُہ بیٛاکھ گوٚو تہٕ حضرت میون نیٚچوٗ گوٚژھ ڈاکٹر بَنُن تہٕ یِہوٚے بہٕ اوسُس حضرت ٲسۍ وٕچھان آسان حظ گۄڈنِکۍ دۄہ گوس بہٕ کٔرٕم سلام وَلامہٕ تہٕ بیوٗٹھُس دوٚیمہِ دۄہ آوُس تہٕ حضرتو آیہِ مےٚ وٲرۍ تہٕ کٔر مےٚ سلام وغیرہ حضرت فرمو غرض کیٛاہ چھُے حضرت غرض نہٕ کِہیٖنۍ بَس تُہٕنٛز صحبت تہٕ تُہٕنٛز فیض اچھا ٹھیٖک تہٕ ترٛیٚیِمہِ لَٹہِ گوس بیٚیہِ ہُم چھِ وَنان پَنٕنۍ داستان حظ کٕم حظ یِمے حظ یِم چھِ وَنان بِچٲرۍ ہۄکھ حضرت دُعا حضرت تٲیِس حضرت فلٲنی آبَس پھۄکھ تہٕ بَس یُتُے پریشٲنی تہٕ حضرت ٲسۍ نہٕ زیادٕ بوزان کینٛہہ تِم ٲسۍ تھاوان مُناجاتِ مقبوٗل برونٛٹھ کَنۍ تِم ٲسۍ سۄے پَران اگر کانٛہہ ہُہ تہِ اوس آسان وَنان تہٕ حضرت تہِ ٲسۍ پَرنِس تِم ٲسۍ عجیٖب خۄداے سٕنٛدۍ ؤلی حظ تِمَن گوٚو اِنتِقال ؤری کھنٛڈ گوٚو ڈۄڈ ؤری تقریٖباً تہٕ بہرحال پَتہٕ اوسُس بہٕ یِوان بہٕ اوسُس پَتہٕ کَنۍ بیٚہوان حضرتَس باسیٚو کہِ یہِ چھُنہٕ دُنیا موٗجوٗب یِوان یور أمِس چھَنہٕ یہِ پریشٲنی وریشٲنی کینٛہہ حضرت ٲسۍ دوٗری کَران آلو تہٕ تھاوان ٲسۍ لَڑِ مےٚ حظ تہٕ باقٕے بہٕ اوسُس پریشان دۄن ؤرۍیَن تہٕ یُس بہٕ گوس پریشان یعنی اَکھ عام نَفر تہٕ حضرتَن کۭژاہ پریشٲنی تِم تہِ آسہِ ہا نہ دَپان کہِ أسۍ آیہِ یِمَن کَمہِ خٲطرٕ رہنُمٲیی کَرنہِ کانٛہہ یی ہا نہٕ کانٛہہ دَپہِ ہا نہ یال کینٛہہ حضرت مےٚ کِتھ پٲٹھۍ گژھِ خۄداے سُنٛد محبت حٲصِل بہٕ کِتھ پٲٹھۍ بَنہٕ دیوان حضرت رسول اکرم تہٕ مےٚ کِتھ پٲٹھۍ بَنہٕ دیٖندار میٲنۍ أچھ کِتھ پٲٹھۍ یی قابوٗوَس منٛز میون دِل کِتھ پٲٹھۍ یی قابوٗوَس منٛز مےٚ چھُ حضرت فلٲنی گۄناہ گژھان یہِ کِتھ پٲٹھۍ ژَلہِ مےٚ کٕہٕنۍ اوس سُہ تہِ آسہِ ہا نہٕ پریشان کہِ مےٚ کۭژاہ محنت کَرے بہٕ اوسُس دَپان یِن نہ وۄنۍ طالِب خۄداے سٕنٛدۍ بَندٕ یِمَن ہاو وَتھ وۄنۍ أسۍ رٕژ خۄداے سٕنٛز محبتٕچ وَتھ خۄداے سٕنٛدِ عشقٕچ وَتھ کٕہٕنۍ بَس یِہوٚے دُنیا اِسلیے صحابَن ہٕنٛز زِندگی چھِنہٕ اَسہِ وٕچھان آز تَتہِ چھِ وٕچھان بَس کیٛاہ اوس آسان حظ بَس دیٖنی سوالات حضرت تُہۍ ؤنۍ تو مےٚ سۄ عملا ییٚمہِ ذٔریعہٕ بہٕ جنتَس منٛز دٲخل گژھٕ ہا کٕم ٲسۍ سوال کَران حظ صحابہ کِرام حضرت مےٚ ؤنۍ تو تِژھ عمل یۄس فضیٖلت واجنہِ آسہِ ہا اچھا حضرت مےٚ ؤنۍ تو تُہۍ تِژھ عملہ یۄس افضل آسہِ ہا اِسلامَس منٛز بیٛاکھ صحابی آو حضرت مےٚ ؤنۍ تو تُہۍ ساروی کھۄتہٕ مضبوٗط چیٖز ییٚمہِ ذٔریعہٕ بہٕ ساروی کھۄتہٕ زیادٕ خۄدایَس قریٖب گژھٕ ہا یِم ٲسۍ صحابہ کِرامنٕے سوال آسان حظ اور اَسہِ چھُنہٕ کانٛہہ غم اور تِمن اوس معموٗلی حضرت رسول پاک ناراض حظ معموٗلی ناگوٲری ٲس گژھان صحابن ٲس باسان سیوٚد قیامت گٔے برپا قیامتہٕ کھۄتہٕ زیادٕ اوس نہٕ باسان تِمن اکھ صحابی رضی اللہ تعالیٰ عنہ تٔمۍ اوس مکان بنوومُت اکہِ لٹہِ نیٚو نبی پاک علیہ السلام تشریٖف زٕ پور مکان گُمبد ہیوٗ اوس صحابہ چھِ پَکان فرموس نظر ترٛووُکھ حضرت رسول پاک فرموس یہِ مکان کٔمۍ بنوومُت عرض کوٚرُکھ فلٲنی صحابی نہ چھُ بنوومُت یہِ اچھا جُکو نبیو نظر درٛایہِ سُہ صحابی آو مُلاقاتس کیٛاہ کَرنہِ سلام کَرُن اَسَلامُ علیکُم یا رسول اللہ صلی اللہ علیہ وسلم حضرتو پھِرُس بُتھ ڈانٛٹان ٲسۍ نہٕ رسول پاک کٲنٛسی حظ ییٚلہِ ناراضگی اِظہار ٲسۍ کَران بَس بُتھ ٲسۍ پھِران سلامِ ہُنٛد جواب دِہَن نہٕ پَتہٕ ٲسۍ صحابہ کِرام دٔچھِنۍ تہِ یِوان بیٚیہِ اَسَلام حضرت ٲسۍ پھِران ییٚمہِ سایڈٕ بُتھ یہِ صحابی فرماوان بہٕ آوُس مےٚ کٔر سلام نبیو کوٚر اِلتِفات تِمو دِژ نہٕ نظرا نہ دِتُکھ جوابٕے یہِ فرمان بہٕ گوس پریشان فرقُک سیوٚد باسے مےٚ آیہِ قیامت قیامت حظ قیامت آیہِ مےٚ دوٚپ نبی کیٛازِ چھِنہٕ سلامِ ہٕنٛدۍ جواب دِوان بہٕ گوس صحابہ مےٚ ووٚن تو وجہ ؤنۍ تو مےٚ
مےٚ کۄس عمل کٔر سا کہِ ییٚمہِ سۭتۍ مےٚ نبی پاک علیہ السلام ناراض گٔے، یِم چھِنہٕ مےٚ سلامی جواب دِوان. آز أسۍ چھُنہٕ کانٛہہ غما وَما، نبی تہِ ناراض، خۄدا تہِ ناراض، سورُے ناراض، اَسہِ چھُنہٕ کٕہٕنۍ غم آز. بَس أسۍ گژھِ فِلمَن منٛز فِلمہٕ گژھِ آسنہِ، فِلِم سِٹار گژھِ رٲضۍ آسُن آز، تہٕ کھڑپیش گژھن رٲضۍ آسٕنۍ، پُلیٖس وٲلۍ گژھن رٲضۍ آسٕنۍ، فلٲنی گژھن اَسہِ رٲضۍ. نبی سُنٛد نہٕ کٕہٕنۍ غم، خۄداے سُنٛد نہٕ، سُہ ناراض شُمار رٲضۍ شُمار، اَمیُک چھُنہٕ کٕہٕنۍ پریشٲنی. بَس یِہوے دُنیا گژھِ مےٚ آسُن، کوٗر تہِ گژھٮ۪م رٲضۍ آسٕنۍ. اگر یہِ دَپہِ سِکِن ٹایِٹ لاگہٕ تہٕ کینٛہہ نہٕ پَرواے، کوٗرے لاگہِ مگر ناراض نَے گژھِ. تہٕ نیٚچوٗ دَپیس بہٕ گژھٕ چرٕس وانَس منٛز تہٕ کینٛہہ پَرواے چھُنہٕ، بہٕ گژھے اَمریٖکہ تہٕ مےٚ چھُ تَتہِ کٕلبَس منٛز گژھُن، کٕہٕنۍ پَرواے چھُنہٕ گوٚبرو، مگر ناراض نہ گٔژھِم. صحابَن کَمہِ ساتہٕ اوس موت باسان؟ ییٚمہِ ساتہٕ تِمَن حضرت رسول اکرم یہِ فرمان صحابی، مےٚ پرٛوژھ صحابَن، صحابا تُہۍ ؤنۍتو مےٚ کۄس عمل گٔے سا کہِ حضرت چھِ مےٚ ناراض. صحابیَن فرموس کہِ ہُپٲرۍ درٛایہِ چانہِ مکان کِنۍ رسول پاک، یِمو نیوٗ تشریٖف، یِمن پیٚیہِ نظر، یِمو پرٛوژھ تَمہِ ساتہٕ کہِ یہِ کَمَن مکان چھُ. اَسہِ ووٚنُکھ یہِ چھُ فلٲنی صحابیَن بنوومُت. اَسہِ چھُ یہِ باسان شاید مہ آسہِ نہٕ اَمی موٗجوٗب رسول اکرم صلی اللہ علیہ وسلم ژےٚ ناراض گٔمٕتۍ. صحابی گوٚو رضی اللہ تعالیٰ عنہ، مکانَس ژھُنُن سوٗر کٔرِتھ دۄشوَے پور ژھٕنِن نہانٲیِتھ حظ، اور بیٚیہِ آو نہٕ پَتہٕ کینٛہہ حضرت مےٚ ژھُنوٗ نہانٲیِتھ، نہ نہ کِہیٖنۍ نہٕ، پَے لٔج نہٕ رسول پاک، عرضٕے کوٚرُن نہٕ، فرمونُے نہٕ کہِ حضرت مےٚ چھُ مکان نہانومُت. پَتہٕ ییٚلہِ بیٚیہِ لَٹہِ نیوٗ نبیو تَپٲرۍ تشریٖف، دوٚپُکھ ییٚتٮ۪ن اوس نہ سُہ مکان، سُہ کوٚت گوٚو؟ بَس حضرت ییٚمہِ ساتہٕ تۄہہِ تِمَن سلام جواب دِتُو نہٕ کینٛہہ، تَمی ساتہٕ حظ گٔے سوٗر ژھٕنُکھ اَکھ مکانَس کٔرِتھ. یہِ اوس صحابَن ناراضگی باسان حظ کہِ نبی سٕنٛز ناراضگی ٲسۍ نہٕ برداشت کَران، آز چھُنہٕ پَروایی حظ اَز تہِ. بہرحال یہِ زیٹھ وۄنۍ مضموٗن، آو یہِ صحابی عرض کوٚرنَس اِزنی وا اوجِز، یا رسول اللہ صلی اللہ علیہ وسلم مےٚ کٔرۍتو نصیٖحت، البتہ نصیٖحت گژھِ مُختصر آسٕنۍ، زیٖٹھ نہٕ. اَوَے فرمان علماے کِرام اگر کانٛہہ عالِمَس نِش یی دَپیس حضرت مےٚ کٔرۍتو نصیٖحت، البتہ زیٖٹھ نہٕ حظ کٔرزیٚم، پَزِ کَرٕنۍ اِنسانَس ژھوٚٹٕے نصیٖحت، کیٛازِ واریاہ صحابی ٲسۍ وَنان حضرت مےٚ کٔرۍتو نصیٖحت البتہ مُختصر. ابوٗ معاویہ رضی اللہ عنہ یُس اوس، تِمو سوٗز خط امی عایشہ ہَس، فرموس حضرت امی عایشہ، امی مےٚ کٔرۍتو نصیٖحت، ولا تُکثری علیہ، مےٚ گٔژھٕے نہٕ زیٖٹھ آسٕنۍ سۄ، مُختصر کٔرزِ. امی عایشہ ہَن لیوٚکھُس، فرموس کہِ نبی علیہ الصلوۃ والسلامو فرمو، منیل تمسا رضا اللہ بسخط الناس، یُس اِنسان خۄداے سٕنٛدۍ رضا رَٹہِ، خۄداے سٕنٛدۍ رضا موٗجوٗب، خۄداے سٕنٛدۍ خوشنوٗدی موٗجوٗب لُکَن ناراض کَرِ، خۄداے صٲب گژھِ تٔمِس لُکَن طرفہٕ بِلکُل کٲفی، یعنی لُکَن کَرٮ۪س رٲضۍ سٕنٛدِس لُکَن کٔرِتھ. اور یُس اِنسان کیٛاہ کَرِ، یُس اِنسان لُکَن رٲضۍ کَرِ، رضا الناس بسخط الرب، خۄداے سٕنٛدِ ناراضگی کَرن برداشت لُکَن ہٕنٛدِ رضا منٛز، یعنی رُخ کٔرِکھ رٲضۍ تہٕ خۄش کٔرۍ زِ ناراضگی منٛز، خۄداے گوٚو ناراض. فرمو کہِ اللہ پاک وقل اللہ علیہ ناس، اللہ پاک تِمن لُکن حوالہٕ کرنس، ژھٕنِکھ لُکن حوالہٕ کٔرِتھ. اس لیے گژھِ نہٕ کٲنٛسہِ ہُنٛد ناراضگی ہُنٛد غم کرُن حظ، ہُہ گژھیم ناراض، یک گژھیم ناراض، نہ حظ اگر بہٕ نِکاح کرٕ ہا مےٚ گژھِ سورُے معاشرٕ خلاف، پۄپھ تہِ گژھِ ناراض، مام تہِ گژھِ ناراض، پیٚچِن تہِ گژھِ ناراض، دوٚپمَس گژھِ نہٕ کیٛاہ چھُ، تو نہ چھوٹے مُجھ سے یارب تیرا چھُٹنا ہے غضب، یوٗ مےٚ راضی ہوں مُجے چاہے زمانہ چھوڑ دے. اَتہِ کٕم ییٚلہِ خۄداے اَسہِ رٲضۍ تیٚلہِ کٕم غم چھِ حظ، اصل چھُ رضا، رضا چھِ تٔمۍ سٕنٛز. فرموکھ کہِ اگر تۄہہِ لُکھ میٛانہِ رضا موٗجوٗب ناراض گژھنو، فرموکھ یِم کَرو بہٕ اَکھ ٹایم واتہِ یِم سٲری گژھنو تۄہہِ رٲضۍ، البتہ اگر یِہنٛدِ رضا موٗجوٗب بہٕ ناراض کَرووس، فرموکھ اَکھ اوسُکھ بہٕ رٲضۍ ناراض گٔژھتھٕے، کینٛہہ ٹایم واتہِ تہٕ یِم تہِ گژھن، یِم دَپن یِمن توٚگُے نہٕ، ہاں سال اوسُس تہٕ بہٕ کھوڑنَس نہٕ ہیوٚر مہراج صاحبہِ منٛز، اَکھ کھیوٚن سال تہِ، خۄداے تہِ ناراض تہٕ یہِ اِنسان تہِ گوٚو. چھِنا یِم اِنسانَس کیٛاہ گژھن حظ، یورٕ أسۍ چھِ وَنان تورٕ کِل گژھُن حظ، کِل مطلب گژھُن گوٚو نہ حظ وۄٹھ کَرٕنۍ نہٕ کینٛہہ، آ بِلکُل ہَتہٕ گژھٕنۍ، أمۍ کیٛازِ کھوٚر اَکھ کھیوٚن بۄن کَنۍ سال وال کھٮ۪تھ، أمۍ کوٚر اَمہِ موٗجوٗب خۄداے تہِ راز ناراض رسول اکرم، تہٕ توتہِ گوٚژھ نہٕ رٲضۍ، نہ حظ بہٕ دِتیٛاو نٮ۪س تہٕ تَتہِ اوس نہٕ یَکھنہِ پھُل بوٚڑ کینٛہہ، اَتھ پٮ۪ٹھ تہِ حظ روشَن. تہٕ ہُمِس فلٲنِس اوٚنُن سُہ تھوٚوُن أنٛدرٕ کَنۍ، تٔمِس تھوٚوُن ڈوٚکھ پٔتۍ کِنۍ، مےٚ تھوٚوُن نہٕ، گوٚو خۄداے چھُ دَپان تھاوٕنۍ نہٕ کٕہٕنۍ تہِ رٲضۍ، اگر بہٕ گوٚژھ یہِ ناراض تَمام کاینات تہِ ناراض، کٕہٕنۍ گژھی نہٕ خۄش، نہ مول خۄش، نہ موج خۄش، نہ ہمساے خۄش، نہ پۄپھ خۄش، نہ ماس خۄش، سٲری گژھِ نہٕ ناراض ژےٚ، ژٕ گژھکھ پریشان کہِ یَتھ کیٛاہ گوٚو، مےٚ کَریٛا خۄداے یِہٕنٛدِ موٗجوٗب ناراض، اللہ پاک چھِ دَپان نہ دِمَے بہٕ ہٕنٛز رضا، نہ روٗدُکھ ہورُک تہٕ نہ روٗدُکھ وۄنۍ. اِسلیے آو یہِ صحابی عرض کوٚرنَس یارَس منٛز، مےٚ کٔرۍتو نصیٖحت، البتہ وَ اوجِز مُختصر، نبی فرموس اِزا صلی تہٕ صلاتَن، بَس ٲخری کٔلِم اَتھ کَرنہٕ زیادٕ تشریٖف بہٕ کینٛہہ، حضرت فرمو یُتھُے ژٕ نٮ۪ماز آسٮ۪کھ پَران، فصل تہٕ صلاتہٕ مُعدیٖن، فصل صلاتہٕ مُعدعیٖن، بَس میٛانہِ صحابی یُتھُے ژٕ نٮ۪ماز آسٮ۪کھ پَران تِژھ نٮ۪ماز ٲسۍ پَران، دَپان ٲسۍ بَس یہِ چھِ مےٚ زِندگی ہِنٛز ٲخری نٮ۪ماز، ییٚمہِ پَتہٕ وۄنۍ مےٚ نٮ۪ماز نصیٖب گژھِ نہٕ، شام پَرنہِ آو دٔپزِ بَس یہِ آسہِ زِندگی ہُنٛد ٲخری شام مےٚ، ییٚمہِ پَتہٕ مےٚ دوٚیِم شام نصیٖب گژھِ نہٕ، اَمہِ سۭتۍ کیٛاہ گژھِ، اَمہِ سۭتۍ پَرِ اِنسان تِژھ نٮ۪ماز. یہِ ؤنۍتو وۄنۍ صحابان تِم کِژھ نٮ۪ماز ٲسۍ پَران حظ، صحابان تِم ٲسۍ نہٕ پَتہٕ تھوٚد تُلان کَلہٕ کینٛہہ حظ، یُتھُے حظ تُہۍ یِمَن صحابان وٕچھِو، رُکعن سُجَدَے،
کانٛہہ چھُ آسان راتَس رُکوٗ کَرُن، کانٛہہ چھُ آسان راتَس سجدٕ کَرُن، کیٛازِ تِم ٲسۍ دَپان یہِ چھُ ٲخری رُکوٗ، پَتہٕ کَتہِ تُلہِ ہن کَلہٕ تھوٚد حظ، پَتہٕ کَتہِ سونٛچہِ ہن مکانُک، پَتہٕ کَتہِ سونٛچہِ ہن دُکانُک، نہ دُکانَن حِساب، نہ مکانَن حِساب، نہ کورِ سۭتی، نہ ہورٕ یہِ نیرِ، بَس یہِ چھُ ٲخری رُکوٗ، یہِ سجدٕ چھُ مےٚ ٲخری سجدٕ، ڈٮ۪کہٕ تُلُن تھوٚد، خبر دوٚیِم سجدٕ مےٚ نصیٖب گژھِ ہا یا اِنسان پٮ۪ٹھ سۄ نٮ۪ماز آ اِنسان ہیٚکہِ نہٕ تصوُرٕے کٔرِتھ، ییٚلہِ اِنسان یِژھ نٮ۪ماز پَرِ أمِس کیٛاہ گژھِ حظ، اِن نہٕ صلاتہٕ تَنہا اَنِل فاشا، یہِ رُکایہِ ژےٚ بُرٕ کامیو نِش، گنٛدگی نِتھ غلازت نِش، پارکَن ہٕنٛز گنٛدگی گژھِ نہٕ کینٛہہ اگر اِنسان خوشو خصوٗ سان نٮ۪ماز پَرِ، زبردست خوشو خصوٗ سان پَران نٮ۪ماز، کیٛاہ فرموس صحابی ییٚلہِ ژٕ نٮ۪ماز پَرکھ فصلت صلات مُدعین، ژٕ کٔرۍ زِ تصوُر کہِ میٛانہِ زندگی ہِنٛز ٲخری نٮ۪ماز چھِ بَس یِہوٚے، ییٚمہِ پٮ۪ٹھ دوٚیِم نٮ۪ماز گژھِ نہٕ مےٚ نصیٖبَس، اور صحابہٕ ٲسۍ پَران، نبی فرمو صلی اللہ علیہ وسلم صحابن، صحابہ تُہۍ کۭژاہ اُمید چھو پَننہِ زندگی پٮ۪ٹھ، کۭژاہ چھو باسان کہِ اَسہِ لَبو زندگی، فرموس حضرت أسۍ چھِ اَکھ نٮ۪ماز پَران، پَتہٕ چھَنہٕ آسان دوٚیمہِ نٮ۪مازِ ہِنٛز اُمید کینٛہہ، ظہر پوٚر خبر اَثر دِیا اللہ پاک پَرنہٕ کِنۍ کِہیٖنۍ نہٕ، اَمِچ اُمید چھَنہٕ، اَدٕ تِم کِژھ آسن ظہر نٮ۪ماز پَران حظ، تصوُر ہیٚکہِ نہٕ اِنسان کٔرِتھ، اِسلیے اوس صحابَن تھوڑا فضال اعمال والٮ۪س پَے کہِ أکِس صحابِیَس کیٛاہ گوٚو حظ، نٮ۪مازِ منٛز آو خیال، باغو خیال آو، سُہ سورُے باغ کَتھ منٛز کوٚرُکھ وقف، خۄداے سٕنٛدۍ وقف، کیٛازِ یہِ باغ بَنیو میٛانہِ نٮ۪مازِ ہرجہِ، بَنیو ہرجہِ ژھُنُن میٛانہِ نٮ۪مازِ کٔرِتھ، خۄداے سُنٛد دھیان ڈولُن مےٚ، أسۍ تُج بَس ییٚلہِ اِنسان پَرِ اللہُ اکبر، آ گوٚو اللہ، یہِ چھُ فرض کَرُن، عارفیٖن فرمان یہِ دُنیا تُلہِ نہٕ لگایَس پَتھ کُن، دَپہِ بَس بہٕ تہٕ میون سجدٕ کوٚرُن بَس، فرموکھ یُتھُے اِنسان سجدٕ کَرِ، اَسجُدُ یَسجُدُ بَیْنَ قَدَمَیِ الرَّحمٰن، سجدٕ کَرَن وول ییٚلہِ سجدٕ چھُ کَرُن، فرموکھ یہِ چھُ آسان سیٚودُے ڈایریکٹ اللہ پاک سٕنٛدۍ قدمَن منٛز ووتمُت، بِلکُل ساروی کھۄتہٕ زیادٕ قُرب چھُ گژھان اِنسانَس خۄدایَس سۭتۍ سجدَس منٛز، اِسلیے فرمو أکۍ صحابی نا حضرت، تٔمۍ کوٚر واریاہ زیوٗٹھ حدیٖث چھُ، پَتہٕ ووٚن حضرت مےٚ چھُ تۄہہِ سۭتۍ محبت، بہٕ گوٚژھُس جنتَس منٛز تۄہہِ سۭتۍ آسُن، تِمو کوٚر اَکھ خدمت اَکھ، نبیَن فرمووُس وۄنۍ وَن ژٕ صحابی ژےٚ کیٛاہ چیٖز چھُے ضوٚرَتھ، ووٚن حضرت بَس اَکھ تَمنا چھَم، جنتَس منٛز گژھِ اَسہِ یِکوَٹَے آسٕنۍ، فرموس بَس فالے کبھی کثرتِ سجوٗد، تیٚلہِ کٔر مےٚ مَدَد ژٕ کثرتِ سجوٗد سۭتۍ، سجدٕ آس کثرت سان کَران، اِسلیے فرموکھ کہِ اَتھ تہٕ کوٚر بے رۄب پانہٕ ؤنۍ یِتھ پٲٹھۍ حظ، کیٛازِ اِنسان چھُ ییٚلہِ جَک چھُ اِنسان ترٛاوان برونٛہہ کُن حظ، ساروی کھۄتہٕ ذِلت چھِ حالت چھِ یِہوٚے آسان، نٮ۪ماز چھِنہ وَننہِ حظ، عبادت چھِ وَننہِ کہِ گایت تزلزل، اِنسان گژھِ نِہایت اِنسان ذٔلیٖل گژھُن خۄدایَس برونٛٹھ کَنۍ، مِس یالَے عزت وول ڈٮ۪کہٕ جُکوم ژےٚ برونٛٹھ کَنۍ، اور ییٚمہِ ساتہٕ بنٛد چھُنہ جُکَن خۄدایَس برونٛٹھ کَنۍ حظ، اللہ پاک چھُ زَبردست پیار أمِس بنٛدَس پٮ۪ٹھ یِوان حظ، اِسلیے چھُ بہرحال اَکھ بُزرگ چھُ حضرت مولانا گنٛج مُراد آبادی رحمتہ اللہ علیہ، تِم ٲسۍ تھدیو اکابیرو منٛز، تھدیو حظ تھدیو اکابیرو منٛز، اِنسان ہیٚکہِ نہٕ تصوُر کٔرِتھ تِم کۭتیاہ تھٔدۍ اکابر ٲسۍ، تہٕ تِم ٲسۍ حضرت تھانوی سٕنٛدِس زمانَس منٛز، حضرت تھانوی ٲسۍ لٔکٕٹۍ، حضرت مولانا ٲسۍ بٔڑۍ پَہمَتھ عُمری منٛز، تِم ٲسۍ شیخ الحدیٖث تہِ، اَکہِ لَٹہِ ووٚنُکھ حضرت تھانوی ٲسۍ، کیٛازِ اللہ پاکَن ٲس أمِس حضرت تھانوی علیہ رحمٕژ گۄڈنِکۍ پٮ۪ٹھٕے اَکھ سۄ ؤلیانہ زندگی عطا کٔرمٕژ، تِمَن باسیٚو کہِ یہِ چھُ خصوٗصی نَفر، عام نَفر چھُنہٕ یہِ، فرموس تھانوی کیٛازِ بٔڑۍ ٲسۍ اِسلیے ووٚنُس نہٕ مولانا وغیرہ، یُس تھانوی ژےٚ وَنَے بہٕ اَکھ خصوٗصی کَتھ، کیٛاہ وَنَے خصوٗصی کَتھ وَنَے، سۄ کَتھ کیٛاہ ٲس، فرموس ییٚمہِ ساتہٕ بہٕ سجدٕ چھُس کَران، ییٚمہِ ساتہٕ بہٕ فرموس مےٚ چھُ باسان تَمہِ ساتہٕ کہِ میٛٲنِس رُخسارَس چھُ اللہ پاک مونہِ کَران، مولانا یعقوٗب صٲب ٲسۍ رحمتہ اللہ علیہ، تِم ٲسۍ دارالعلوم دیوبَنٛد اوسمُت پَرناوان، ییٚمہِ ساتہٕ تِم نٮ۪ماز پَرن تِم ٲسۍ زیٖٹھ سجدٕ کَران، نہ حظ واریاہ زیٖٹھ حظ واریاہ زیٖٹھ، یِتھ پٲٹھۍ حضرت رسول اکرم أمی عایشہ فرماوان کہِ تیوٗتاہ زیوٗٹھ ٲسۍ رسول پاک صلی اللہ علیہ وسلم سجدٕ کَران، بہٕ اوسُس مےٚ اوس گژھان محسوٗس کہِ حضرتَن روح گوٚو پرواز، شاید ما کوٚر یِمو اِنتِقال، پَتہٕ ٲسٕس گژھان کہِ یَتھ نۄٹھَس ٲسٕس نظر دِوان، یِتھ پٲٹھۍ حظ نَبٕز وٕچھان، اَتہِ اوس وٕچھان کہِ نَبٕز چھُ، اَدٕ اوسُم یِوان اطمینان کہِ حضرت چھِ وٕنہِ حیاتٕے، یوٗتاہ زیوٗٹھ سُہ، تِکیٛازِ بَس قُربے، اِسلیے اوس ژٕ قُرب اللہ حضرت رسول اکرم صٲبُن خۄداے سُنٛد حٲصِل گوٚمُت، اِنسان ہیٚکہِ نہٕ تصوُرٕے کٔرِتھ، نہ حظ مَہو ٲسۍ گٔمٕتۍ، آ گوٚو یِتھ پٲٹھۍ کہِ تسبیٖحاتَن سۭتۍ مَہو، نہ کُنہِ ساتہٕ اوس بِلکُل دھیانٕے راوان حظ، تیوٗتاہ مَہو، اَتھ چھِ وَنان تصوُف کِس اِصطلاحَس منٛز عالمِ حضوٗری، عالمِ حضوٗری مطلب گوٚو کہِ اِنسانَس چھُ پَنُن پان تہِ مٔشتی گژھان پَتہٕ، بِلکُل حظ، رِوایتَن منٛز چھُ آمُت اَکہِ لَٹہِ أمی عایشہ رضی اللہ تعالیٰ عنہا برونٛٹھ کَنۍ، کۭژاہ محبوٗب چھُ، تعلُق کوٗتاہ چھُ رسول اکرم صلی اللہ علیہ وسلم أمی عایشہ سۭتۍ، فرمووَس من انتہِ، کٔمِس فرموکھ، أمی عایشہ، دوٚپمَس أمی ہَتھ ژٕ کۄس شَکھ، تٔمۍ دوٚپ انا عایشہ، حضرت بہٕ حظ چھَس تُہُنٛد گَرٕ واجِنۍ حضرت، فرمووَس من عایشہ، دوٚپمَس عایشہ کۄس گٔے، عایشہ صدیٖقہ فرمان مےٚ ژٔج کھورول زٔمیٖن نیٖرِتھ، مےٚ دوٚپ یَتھ کیٛاہ گوٚو، حضرت چھِنہٕ مےٚ پرٛزناونٕے، بہٕ چھَس راتھ دۄہ یِمنٕے سۭتۍ آسان، گَرٕ واجِنۍ چھَس تِہِنٛدۍ اور مےٚ سۭتۍ چھِ یوٗتاہ محبت تہٕ تعلُق تھاوان، حضرت کیٛاہ وَنان ژٕ کۄس شَکھ، فرمووُس بہٕ گٔیَس پریشان، فرمووُس من عایشہ، عایشہ کۄس گٔے، اوس بِن تہٕ ابوٗ بکرِن، حضرت بہٕ حظ گٔیَس ابوٗ بکر سٕنٛز کوٗر عایشہ، اوس من ابوٗ بکر، ابوٗ بکر حضرت یار، یار حظ رسول اکرم، یارِ غار،
یُس سۭتۍ سۭتۍ چھُ آسان ابوٗ بکر تہِ مٔشتھٕے. عایشہ صدیٖقہ ووٚن عٲرق ووٚتھ مےٚ, مےٚ دوٚپ یَتھ کیاہ گوٚو, یہِ کُس مُصیٖبت آو کہِ نبی چھِ نہ مےٚ پرٛزناوان نہ میٲنِس والِد صٲبَس پرٛزناوان. پوٚتُس من ابوٗ بکر, ابوٗ بکر کُس گوٚو؟ فرمَس اِبن ابوٗ قحافہ, سُہ حظ گوٚو ابوٗ قحافہ سُنٛد نیٚچوٗ. پوٚتُس من ابوٗ قحافہ. عایشہ صدیٖقہ فرمان, مےٚ دوٚپ نہ بَس مۄکلیو, خبر کیاہ دٔلیٖل چھِ گٔمٕژ, خبر کیاہ غلطی مُصیٖبت گوٚو. حضرت عایشہ فرمان, بہٕ گٔیَس وۄد وُد, مےٚ کیازِ چھِنہٕ حضرت پرٛزناوان, ماجر کیاہ گوٚو؟ فرمُکھ رسول اکرم صلی اللہ علیہ وسلم آیہِ پتہٕ, پوٚتُس عایشہ کیاہ فرمٲیِس؟ عایشہ صدیٖقہ عرض, حضرت تۄہہِ نے پرٛزنووسٕے بہٕ ٲدۍ. دوٚپمَس عایشہ ژھٕن تُلٕنۍ, دوٚپمَس لی ما اللہ وقتُن, خۄدایَس سۭتۍ چھِم اَکھ سۄ کیفیت گژھان, سُہ لگاو گژھان کُنہِ ساتہٕ. عایشہ ژٕ کیٛاہ, مےٚ چھُے نہٕ پَنُن بانٛد یادٕے روزان, بَس اَسہِ چھُنہٕ عالمِ حضوٗری. بِلکُل حظ بِلکُل, تہٕ یہِ چھُ گژھان, یہِ چھُ اکابِرَن تہِ گژھان. اَسہِ اوس پنٛنیو اکابِر اوس عبدالغنی پھوٗلپوٗری علیہ رحمٰن, یِم حضرت تھانوی سٕنٛدۍ خلیٖف ٲسۍ, تِم ٲسۍ, تِمَن ٲس پھوٗلپوٗرَس منٛز مَدرَس اعظم گڑھَس منٛز, تہٕ تِم آیہِ اَکہِ دۄہ خٲطِم ٲسۍ ذِکِر کَران. تِمَن اوس معموٗل, تِم ٲسۍ 2 بَجہِ وَسان رٲژ سٕنٛز, کٔژِ بَجہِ, 10 بَجَن تہٕ ٲسۍ تِم آسان بَس عبادت کَران, 8 پار قۄرانہِ پاک چھِ تِلاوت, سورُے مُناجات مقبوٗل, بیٚیہِ خۄداے سٕنٛز ذِکِر. حکیٖم اختر صٲب فرمان, ییٚمہِ ساتہٕ تِم ذِکِر کَرن اللہ اللہ, فرمُکھ پھوٗلپوٗرٕچ مسجِد تہِ ٲس ہِلان تِمَن سۭتۍ, سۄ تہِ ٲس ہِلان. اور بیٚیہِ ٲسۍ کُنہِ ساتہٕ تِلاوت کٔرِتھ اللہ ژَلان تِمَن تَمہِ دَردٕ سان نیٖرِتھ. فرمووُکھ, اَسہِ اوس باسان کہِ دِل چھُ زَن پھُٹمُت, یِہوٚے پھَٹان درٛاے نٮ۪بر حظ, یعنی اگر نہٕ سُہ نیرِ ہا یہِ کِنۍ پھٕٹہِ ہا, حضرت سُنٛد دِل پھٹہِ ہا تیٚلہِ خۄداے سٕنٛدۍ محبت سۭتۍ حظ. آز چھِنہ خۄداے سٕنٛدۍ عاشق گُزریمٕتۍ, اَسہِ یی ہیٚتہِ آز چراف ہاں, چرٕس چٮ۪وان وٲلۍ تہٕ شراب چٮ۪وان وٲلۍ حظ. تۄہہِ آسیو بوٗزمُت گنٛگوہَس منٛز آسہٕ اَکھ بُزرگ اَکھ حظ, تِمَن اوس وَننٕے عبدالقدوٗس گنٛگوہی رحمتہ اللہ علیہ. تِمَن کیٛاہ اوس, تِم ٲسۍ تھوڑا بہل تِہنٛز زندگی منٛز چھُ لیوٚکھمُت, خالی سیف اللہ صٲبَن چھِ لیچھمٕژ تاریٖخِ گنٛگو, تاریٖخِ اکابِر گنٛگو کِتاب, دۄن جِلدَن منٛز چھِ, پَرُن گژھِ. بہرحال تِمو کیٛاہ وٕچھ, تِمَن ٲس چاک گٔمٕتۍ پٔتۍ کِنۍ حظ کَمرَس حظ کَمرَس. تِمَن آو نیٚچوٗ دہلی پٮ۪ٹھ عالِم بٔنِتھ, تہٕ تِمو کوٚر تِمَن کینٛژَن چیٖزَن منع. دوٚپمَس اچھا ٹھیٖک چھُ گوٚبرِ, ییٚلہِ ژٕ وَنان چھُکھ وۄنۍ کَرٕ نہٕ بہٕ یِم کامہِ, یِم کامہِ کَرٕ نہٕ بہٕ کینٛہہ. تہٕ اَکہِ لَٹہِ ووٚنہَس, دوٚپمَس گوٚبرِ تہٕ مےٚ کَر تِمَن شانَن, دِتۍ مےٚ پھَشا. حضرتو کوٚر قمیٖض نٮ۪بر, دِتِہَس شانَن پھَش. یُتھُے شانَن پھَش دِتِہَس, اَتہِ وٕچھ تِمو یِتھ پٲٹھۍ کھانٛٹ گٔمٕتۍ حظ, کَتھ حظ شانَن. دوٚپمَس اَبا جان ژےٚ کیٛازِ شانَن کھانٛٹ گٔمٕتۍ؟ دوٚپمَس گوٚبرِ بہٕ اوسُس نہ فَلٲنی کٲم کَران, ژےٚ کوٚرُتھ منع, دوٚپُتھ یہِ ٲسۍ زِ کَران کینٛہہ. فرمووُس, مےٚ اوس عشقٕچ گرمی, تَمی سۭتۍ نیران خۄداے سٕنٛز عشقٕچ گرمی. دوٚپمَس یَنہٕ پٮ۪ٹھ ژےٚ منع کوٚرُتھ, وۄنۍ پھَچہِ شانہٕ, یہِ عشقٕچ گرمی چھِ اَپٲری نیران. یہِ نہ حظ چھُ کانٛہہ عام نفر لیکھان, خالِد سیف اللہ صٲب یُس فقی چھُ آز ہِندُستانُک. تہٕ بہرحال ٲسۍ نہ خۄداے سٕنٛدۍ عاشق حظ, زَبردست اَکھ بُزرگ فرماوان شُبلی, علامہ شُبلی رحمتہ اللہ علیہ. فرمووُکھ, سُہ اوس پَکان, کِتابَن منٛز چھِ لیکھِتھ کہِ شُرٮ۪ن باسیٚو یہِ چھُ دیوان کُستامَت, کُستان درویش حظ چھُ, پاگل چھُ گوٚمُت, یِمو تُج تہٕ لگایَس کَنہِ. کٔمِس؟ حضرت شُبلی علیہ رحمٰس. کَنہِ لگایہِ, یِتھُے کَنہِ لگایہِ, اکھ نفر آو, دوٚپمُکھ تُہۍ کیاہ گوٚو, ژَلنٲیِکھ تِم بَچہِ؟ تہٕ تِم فرمان, بہٕ گوس وۄنۍ پٔٹ ہیٚتھ دٔج ہیٚتھ, مےٚ دوٚپ حضرتَس گنٛڈو وۄنۍ یہِ. خوٗن آو حضرتن, فرمو بہٕ چھُس قریٖب گوٚژھ عجیٖب ماجر وٕچھ مےٚ. سُہ کیاہ ماجر اوس؟ فرمو یِتھُے خوٗن قطر اوس جِسمو پٮ۪ٹھ پتھر پیوٚن, اَتھ اوس اللہ بَنان بۄن کَنہِ. یِتھ خۄدایَس نا, یُتھُس قطرَس قطرَس منٛز خۄداے سُنٛد عشق آسہِ ہا غرق گوٚمُت حظ. تہٕ بہرحال فرمُس, عایشہ کیٛاہ چھُ, لی ما اللہ وقتُن, خۄداے سۭتۍ چھُ اکھ عجیٖب مےٚ وقتہٕ آسان مُلاقاتُک. تَمہِ ساتہٕ چھُ مےٚ پَنُن پان تہِ, آیہِ عبدالغنی فُربُلی رحمٰن علیہ رحمٰن خادِما مدرسُک مُنشی جی. حضرت چھِ ذِکِر کَران, یُتھُے ذِکِر چھِ کَران آو, دوٚپمَس حضرت یَتھ کٔرۍتو ساین, کاغذاتَن کٔرۍتو. حضرتو فرمووُس, مُنشی جی مےٚ کیٛاہ چھُ ناو, مےٚ کیٛاہ چھُ؟ عبدالغنی اوس ناو تِمن, عبدالغنی. مُنشی جی نو, حضرت تُہۍ کیٛازِ چھُو مزاق کَران؟ تِمن باسیٚو, اَسہِ باسہِ مزاقٕے حظ, باسہِ نہ, کیٛازِ اَسہِ ما چھُ سُہ دورٕے وٕچھمُت حظ. نہ حظ تِم مۄکلے ہاں, اُشاکہٕ گٔیے, کیٛاہ چھِ وَنان سُہ شاعر, ابوٗ دے ڈوٗڈ چرا گٔے رُخا زے برلے کا, مۄکلے تِم بِچٲرۍ حظ, تِم مۄکلے چھِنہ وَنان زٔمیٖن, تِم گٔے مُسلمانی در کِتاب, مُسلمان در گور, مُسلمٲنی روزان کِتابَن منٛز. خۄداے سٕنٛدۍ عاشق ٲسۍ یِتھ آسان, خۄداے سُنٛد دیوان اوس یُتھ آسان, حضرت رسول اکرم دیوان اوس یُتھ آسان, یِتھۍ ٲسۍ آسان اِنسان تہٕ یِتھۍ ٲسۍ آسان صحابی رسول, یِتھۍ ٲسۍ بُزرگ خۄدایَس پٮ۪ٹھ دیوان, اکھ اکھ أکِس أکِس شاہَس قدٕر, اکھ اوس شاہ اوس نیران تہٕ اللہ اوس نیران سۭتۍ. اَسہِ اوس پَنُن اُستاد محترم فرماوان کہِ تِمو چھِ جلالین پَرنٲومٕتۍ حظ. فرموکھ, أسۍ گٔے پَنٕنِس اُستادَس مُلاقاتَس. کیاہ گٔیَس حظ؟ مُلاقاتَس گٔیَس. یِتھُے مُلاقاتَس تٔمِس گٔے تہٕ نٮ۪برٕ کَنۍ ووٚن خادِمَن, دوٚپُکھ حضرت چھُ شۄنٛگِتھ. اُستاد اوس یِمن, دوٚپُکھ تِم چھِ شۄنٛگِتھ حضرت, تُہۍ تھٲیِو تشریٖف تہٕ ییٖتِس کالَس حضرت ہُشیار گژھن پَتہٕ کَرناوو مُلاقات. بہٕ اَسہِ دوٚپُکھ ٹھیٖک چھُ, أسۍ روزو تٔتی, أسۍ کَرو تٔتھی اِنتِظار, یِتھُے حضرت وَتھن تہٕ أسۍ کَرو مُلاقات. گوٚو عجیٖب ماجر ووٚتھ, یِتھُے أسۍ اَندَر ژایہِ أسۍ بیٖڈ أتھٕے, گوٚو اَنہِ گٔڑ اوس حضرت اُستادَس شۄنٛگِتھ لَڑِ. گوٚو أسۍ چھِ کٲم کَران, أسۍ چھِ بِہِتھ, گوٚو اَسہِ چھِ گژھان آواز اللہ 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 اللہ.
اَسہِ دِژ نظرا اورٕ یور یہِ آواز کَتہِ چھِ یہِ کُس چھُ ذِکِر کَران؟ فرمُک اَتہِ آو نہٕ کٕہٕنۍ اَتھِ. فرمُک اَکھ نَفر گوٚو اَکھ طالبہِ علم, سُہ گوٚو حضرتَس دِلَس قریٖب, دِلہٕ منٛز اوس اللہ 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 نیران, کَمہِ منٛز اوس نیران حظ, دِلہٕ منٛز اوس نیران, چھِنہٕ دَپان یاد مےٚ تیری سب کو بُلا دوٚن کوی نہٕ مُجھ کو یاد رہے, تُجہِ پَر سب گربار لُٹا دوٚن خانے دِل آباد رہے. تہٕ اِنسٲنی چھِ بہرحال یِم مرحل چھِ یِوان کہِ اِنسانَس چھُ پَنُن پان تہِ خۄدایہِ سٕنٛدِس عشقَس تہٕ محبتَس منٛز مٔشتی گژھان. عابد الغنی پھوٗلپوٗرِ حضرت ناو لیکھ تہٕ یَتھ, فرموس مےٚ کیٛاہ چھُ ناو, حضرت مزاق کیٛاہ چھُو کَران؟ فرموس ناو ووٚن مےٚ کیٛاہ چھُ ناو. تِمو کوٚر بیٚیہِ دوٚپمَس حضرت تُہۍ کیٛاہ چھُو مزاق کَران؟ حضرتو کوٚر شرارت, دوٚپمَس ژےٚ چھی نہ وَنان ناو کیٛاہ چھُ میون؟ حضرت تُہۍ چھُو عبداللہ, تُہۍ چھُو لیوٚکھُکھ عبداللہ. تٔمِس خٲدِم تٔمِس کُنہِ ساتہٕ چھِ مےٚ ذِکرِ منٛز پَنُن ناو تہِ مٔشتی گژھان, کیٛاہ چھُ گژھان, پَنُن ناو تہِ چھُ مےٚ مٔشتی گژھان, خۄدایہِ سٕنٛدۍ عاشق تہٕ دیوان. بَل فرمُکھ ساروی کھۄتہٕ زیادٕ قُرب کَتھ منٛز چھُ حٲصِل گژھان؟ آو حضرت مولا اوس وَنان حضرتَن ہُنٛد, یِم آیہِ مطلب یعقوٗب صٲب نانتُ علیہ رحمٰن, یِم ٲسۍ زیوٗٹھ سجدٕ کَران, کیٛازِ اَتھ سۭتۍ چھُ خۄدایَس سۭتۍ زیادٕ قُرب گژھان حٲصِل, واریاہ زَبردست قُرب چھُ حٲصِل گژھان. یِتھ پٲٹھۍ فرمُکھ زیادٕ قریٖب چھُ گژھان بنٛدٕ کَمہِ سۭتۍ نوافِلو ذٔریعہٕ, ییٚلہِ اِنسان نوافِلَن کَثرت چھُ گژھان, بُخاری منٛز چھِ رِوایت فرموکھ کہِ پَتہٕ چھُس بہٕ بنٛدٕ سُنٛد أچھ بَنان ییٚمہِ ذٔریعہِ سُہ وٕچھان چھُ, بہٕ چھُس بَن سُنٛد کَن بَنان ییٚمہِ ذٔریعہِ سُہ بوزان چھُ, بہٕ چھُس بَن سٕنٛز زبان بَنان ییٚمہِ ذٔریعہِ سُہ بولان چھُ. یعنی نوافِلو ذٔریعہٕ چھُ أمِس تیوٗتاہ قُرب گژھان حٲصِل کہِ بَس پَتہٕ چھُنہٕ یہِ کانٛہہ نافرمٲنی کَران, یعنی أچھ چھِ أمِس تی وٕچھان یہِ میون حُکُم آسہِ, أمۍ سٕنٛز زبان چھِ تی بولان یہِ میون حُکُم آسہِ, أمۍ سُنٛد کَن چھُ تی بوزان یہِ میون, وۄنۍ ہیٚکہِ نہٕ غلط بوٗزِتھ أمِس چھُ سُہ درجہِ عطا گوٚمُت, چھُنہ وَنان کیٚنٛہہ. اَکھ بُزرگ فرمان شار فرموکھ کہِ وۄنۍ چھِ أسۍ یَژھان نیرُن تہِ خۄدا, یعنی أسۍ ہٮ۪کو گۄناہ کٔرِتھ تہِ مگر کٔرِتھ چھِنہٕ ہٮ۪کان, وجہ کیٛاہ, پاس رہتے ہے وہ میرے دِل کہِ, وۄنۍ گوٚو خۄدایَس تیوٗتاہ قُرب اَسہِ سۭتۍ کہِ وۄنۍ چھِنہٕ أسۍ ہٮ۪کان ژٔلِتھ, ہٮ۪کو نہٕ ژٔلتھٕے. تہٕ فرموس یہِ اوس زیوٗٹھ سجدٕ کَران, سٲری ٲسۍ مۄکلاوان سجدٕ کٔرِتھ, نٮ۪ماز پَرن وٲلۍ ٲسۍ نٮ۪ماز تہِ مۄکلاوان پٔرِتھ, درٛایہِ سٲری حظ, تہٕ حضرت ٲسۍ آسان سجدَس منٛزٕے, آیہِ طالبہِ علم حضرت نٮ۪ماز پَرن وٲلۍ, یِمو مۄکلٲو نٮ۪ماز تہِ سۄنت تہِ وِتٕر تہِ پٲٹھۍ دِم درٛایہِ تہِ, تُہۍ چھُو آسان سجدَس منٛزٕے أتی, وجہ کیٛاہ چھُ؟ فرموس طالبہِ علمو ییٚمہِ ساتہٕ بہٕ سجدٕ چھُس کَران, فرموس مےٚ چھُ باسان کہِ میون کَلہٕ چھُ خۄداے سٕنٛدٮ۪ن قدمَن منٛز وٕنکٮ۪س, کیٛاہ چھُ سیوٚد چھُ مےٚ باسان, مےٚ چھُ رۄب سٕنٛدٮ۪ن پایَن تَل وٕنکٮ۪س کَلہٕ سجدٕ ترٛوومُت, اِسلیے اوس یِمَن زَبردَست قُرب, اِسلیے چھُ نٮ۪مازِ سۭتۍ کیٛاہ گژھان خۄداے سُنٛد, اِسلیے فرموس نٮ۪ماز ٲسۍ یہِ پَران, مگر کۄس نٮ۪ماز, صلات مُوَدَّعین, الوِدٲیی نٮ۪ماز, ٲخری نٮ۪ماز زِندگی ہِنٛز, بَس رُکوٗع چھُ ٲخری, میون سجدٕ چھُ ٲخری, میون یہِ قیام تہٕ میٲنۍ یہِ قرات چھِ ٲخری, پَتہٕ کیٛاہ نٮ۪ماز پٮ۪ٹھ چھُ اِنسان ہیٚکہِ نہٕ تصوُرٕے کٔرِتھ. یہِ نٮ۪ماز بَدلایہِ أمۍ سٕنٛز زِندگی, کیٛاہ بَدلایہِ حظ, ہُم نٮ۪مازِ سۭتۍ مہ بَدلہِ حظ, یَتھ حظ خیالات سۭتۍ آسن, أسۍ چھِ نٮ۪مازِ سۭتۍ کیٛاہ بَناوان دُنیا, حالانکہِ نٮ۪ماز چھِ بَس خٲلی دُنیا نِش مُنقطع, بَس وۄنۍ أسۍ اِنسان چھُ روزٕ تھاوان, یہِ کیٛاہ چھِ, عبادت چھِنہ, مگر روزَن منٛز ہیٚکہِ کاربار تہِ کٔرِتھ, روزٕ گژھِ نہ فاسِد, مارکٮ۪ن فٲصِد گژھِ تَس, روزَن منٛز چھُ اِنسان دُنیاہی کاربار تہِ کَران, فاسِد گژھِ ہا, روزَن منٛز چھُ واریاہ تِم کامہِ کَران, روزٕ گژھن نہٕ فاسِد, بَس روزَن منٛز چھُ أمِس ترٛٮ۪ن چیٖزَن پابنٛدی, کھیوٚن چیوٚن تہٕ جِمع, گَرواجنہِ سۭتۍ نہٕ تعلُقات قٲیِم کَرٕنۍ, زکات چھُ اِنسان دِوان, عبادت چھِ, زکات دوران ہیٚکہِ کَلام تہِ کٔرِتھ, کھٮ۪تھ چٮ۪تھ تہِ, زکات گژھِ توتہِ, البتہ نٮ۪ماز چھِ سُہ عمل یُتھُے اِنسان اللہ اکبر کَرِ, کھیوٚن چیوٚن اوس حلال سُہ کیٛاہ گوٚو, کَلام اوس حلال سُہ کیٛاہ گوٚو حرام, أمِس دوٚپ اللہ پاک دوٚپُن بَس ژٕ کَر سۄ کٲمہ, نہ وۄنۍ کھٮ۪ن چٮ۪نَس سۭتۍ تعلُق, نہ دُنیا سۭتۍ تعلُق, نہ کاربارَس سۭتۍ تعلُق, بَس بنٛدا اَکھ وقتہٕ کَر تہٕ سُہ بَس ژٕ تہٕ بہٕ آسہٕ ہا خٲلی, اَسہِ دوٚن درمیان گوٚژھ نہٕ کٕہٕنۍ حٲیِل آسُن, اِسلیے فرموکھ ییٚمہِ ساتہٕ تُہۍ نٮ۪ماز ٲسِو پَران, عبادت ٲسِو کَران, کیٛاہ ٲسِو کَران, فرموکھ تُہۍ ٲسِو تصوُر کَران کہِ کانٛہہ اَن نہ کانٛہہ تَرا, ژٕ چھُکھ پَنُن پَروَردِگار پانَے وٕچھان, اِسلیے گژھِ اِنسان تِژھ نٮ۪مازا پَرُن بَس بہٕ چھُس, تہٕ ٲفان اکابِر یُتھُے اللہ اکبر کَرِ دَپہِ بَس دُنیا تہِ مۄکلیو دُنیا, بہٕ چھُس تہٕ بَس میون پَروَردِگار, کٕہٕنۍ چھُنہٕ وۄنۍ, کٕہٕنۍ چھُ, نہ چھُ دُنیا تہٕ نہ چھُ دُنیا وٲلۍ, وۄنۍ چھُ مُناجات کَران پنٛنِس پَروَردِگارَس, اِسلیے چھِ رِوایتَن منٛز, اِبنِ ماجاہَس منٛز چھِ رِوایت یا نَسایہِ شریٖفَس منٛز چھِ رِوایت, یُتھُے اِنسان تِلاوت لٔج کَرٕنۍ اللہ اکبر الحمدُاللہ رَبِل, یہِ کیٛاہ چھُ کَران, نٮ۪ماز چھَنہ مُناجات حظ, یعنی یہِ ووت اللہ پاکَس نِش, وۄنۍ چھِ یِم خم کلٲمی کَران, وۄنۍ چھِ پَنٕنۍ فریاد وَنٕنۍ خۄدایَس, یہِ چھُ وَنان الحمدُاللہ رَبِل, اور چھُس اللہ پاک جواب دِوان حمیدنی عبدی, دوٚپُن چھُ کو فرشتو نظر دِیِو میٲنۍ بَنن کٔرۍ میٲنۍ تعریٖف, الرحمٰن الرحیٖم اسنا علی عبدی, میٲنۍ بَنن کٔر أکِس أکِس آیتی جواب, أکِس أکِس آیتی, اور جواب کُس چھُ دِوان, نہ یہِ کَمہِ تصوُر ساتہٕ گژھِ اِنسان نٮ۪ماز پَرُن, یہِ گژھِ دَپُن وٕنکیٚس چھِ میٲنۍ تِلاوت پانے پَروردِگار, اور مےٚ چھُ اَتھ تِلاوتہِ جواب مِلان وٕنکیٚس, أکِس أکِس آیتہِ واپَس جواب, أکِس أکِس آیتہِ واپَس جواب, کِژھ نٮ۪مازٕ گژھِ اِنسان.
بس یُتھُے نٮ۪ماز مۄکلٲوٕم پٔرِتھ پَتہٕ أنِن خیالاتَس اور نٮ۪مازِ دوران خیال دُنیُک نہٕ سونٛچُن بَس پوٗرٕ فراغت سان. اَوَے چھُ علماء کرام فرماوان اگر ییٚمہِ ساتہٕ تُہۍ یہِ حدیٖثَن منٛز تہِ ییٚمہِ ساتہٕ تُہۍ نٮ۪ماز پٔرِو اگر کھٮ۪ن چٮ۪نٕچ طلب آسہِ دِل آسہِ وَنان کہِ بۄچھ آسٮ۪س گۄڈٕ یِن کھٮ۪تھ چٮ۪تھ اَدٕ یِن کوٚت. اَکھ بُزرگ چھِ اَسہِ کٔشیٖرِ منٛز تِم دَپان اگر اِنسانَس کَلہٕ دود آسہِ کیٛاہ آسٮ۪س حظ کَلہٕ دود آسٮ۪س سُہ مہٕ پٔرِن جماعت سان نٮ۪ماز کیٚنٛہہ سُہ ترٛٲیِن جماعت گۄڈٕ شۄنٛگِن پورَس کھنٛڈَس کَلہٕ دود ییٚلہِ ژَلٮ۪س تہٕ اَدٕ پٔرِن نٮ۪ماز کیٛازِ یہِ گوٚژھ نہٕ نٮ۪مازِ تہِ کَلہٕ دودٕے بَناوُن. ییٚلہِ کَلہٕ دٲدِس منٛز نٮ۪ماز پَرِ أمِس کیٛاہ دھیان روزِ حظ یہِ بَنایہِ نٮ۪مازِ تہِ کَلہٕ دودٕے. ییٚمِس اِنسانَس طلب آسہِ کھٮ۪ن چٮ۪نٕچ یہِ بَنایہِ نٮ۪مازِ تہِ کھٮ۪ن چٮ۪نٕے. أمِس اِنسانَس دُکانَس کُن دھیان آسہِ ہا سُہ بَنایہِ نٮ۪مازِ تہِ دُکانٕے نٮ۪مازِ تہِ بَنایہِ دُنیاہٕے. اِسلیے چھُ بَس نٮ۪ماز چھُ بَس فرق. یِتھ پٲٹھۍ حضرت رسول اکرم صلی اللہ علیہ وسلم دُنیا پٮ۪ٹھ بُلٲیِکھ نہ کوٚت معراجَس دوٚپمَس میٛانہِ محبوٗبَس دُنیا نِش تہٕ دُنیا والٮ۪ن نِش تہِ الگ بَس ژٕ تہٕ فقاب قاب قوسین او ادنا ثم دنا فتدلا فاوحى الى عبده ما اوحى. ہم کلٲمی گٔے کٕہٕنۍ اوس نہٕ حٲیِل نہ فرشتہٕ نہ دُنیا نہ دُنہیٖک خیالات کِہیٖنۍ نہٕ بَس. اور عارفیٖن فرماوان کہِ یُس نٮ۪ماز چھِ الصلاۃ معراج المؤمنین حدیث چھُنہٕ کیٚنٛہہ الصلاۃ مضبوٗط چھُ بِلکُل صحیح الصلاۃ معراج ال یہِ نٮ۪ماز تہِ چھِ مومنن ہُنٛد معراج. یعنی یِتھ پٲٹھۍ رسول اکرم صلی اللہ علیہ وسلم بِلکُل دُنیا نِش مُنقطع گٔے بِلکُل ژٔٹِتھ الگ تھلگ گٔے دُنیا نِش اللہ پاک سۭتۍ مُلاقات کَرنہِ یِتھَے پٲٹھۍ گوٚژھ بنٛدے مومِن دُنیا نِش الگ خیالات سٲری خیالات نہ دُنیاہُک نہ مالُک نہ اولادَن ہُنٛد کٕہٕنۍ نہٕ بَس اللہ اکبر بَس بہٕ چھُس تہٕ میون اَکھ فرموسی. دوٚیِم فرمٲیِس کہِ تیُتھ کلام کٔرۍزِن کیٚنٛہہ ولا تکلم بکلامٕنۍ میٛانہِ صحابی تیُتھ کلاما کٔرۍزِن کیٚنٛہہ تا تزیٖر مِنہُ غدا پَتہٕ پَیی پَگاہ تَتھ پَشتاوُن تَتھ کلامَس واریاہ زیادٕ حظ یہِ چھُ تبٲہی مَچاوُن حظ. اِسلیے چھِ زبان صحیح استعمال کٲنٛسہِ سۭتۍ بَس ٲخری الفاظ کٲنٛسہِ سۭتۍ گژھِ نہٕ اُمید تھاوٕنۍ. حضرت گنگوی علیہ رحمان فرمو پَنٕنٮ۪ن مُریٖدَن جوشَس منٛز فرموس کہِ کٲنٛسی سۭتۍ گژھِ نہٕ اُمید تھاوٕنۍ کیٛاہ گژھِ نہٕ حظ کٲنٛسی سۭتۍ نہٕ واپَس نہٕ تھاوٕنۍ کیٚنٛہہ. حضرت فرمو کٲنٛسی سۭتۍ نہٕ بِلکُل نا اُمید گژھُن سارنٕے لُکَن نِش یِم ہیٚکن نہٕ کٕہٕنۍ کٔرِتھ یِم سٲری چھِ خۄداے سٕنٛدۍ محتاج نہ اَفسَرَس پٮ۪ٹھ نہ ڈی سی یَس پٮ۪ٹھ نہ ہُمِس پٮ۪ٹھ نہ مٲلِس پٮ۪ٹھ نہ ماجہِ پٮ۪ٹھ نہ اولادَن پٮ۪ٹھ کٲنٛسی سۭتۍ نہٕ. ییٚلہِ نہٕ اُمیٖدٕے آسہِ حظ اگر تِم اَنن نہ کینٛہہ حظ اِنسان کَرِ شُکُر کیٛاہ کَرِ حظ. تہٕ گَرواجَن ہٕنٛز چھِ اَکثر اِنسانَن رٔنجِش گژھان کیٛازِ چھِ گژھان لَڑایہِ گٔے أمۍ چھِ آسان اُمید تھامژٕ بہٕ گوس بٮ۪مار أمۍ کیٛازِ دِژٕم نہٕ خبر یہِ کیٛازِ روٗز نہٕ راتَس ہُشیارٕے. اور بیٚیہِ ییٚلہِ سُہ چھُ آسان ناشُکر حظ یہِ آو حدیٖث منٛز ذہنَس منٛز کہِ حدیٖثَس منٛز چھُ کہِ مَستوٗرات چھِ ساروی کھۄتہٕ زیادٕ ناشُکر آسان ناشُکری حظ پَنٕنِس خاندار سٕنٛز. حدیٖثَس منٛز چھُ اگر أمِس خاندار پوٗرٕ عُمرِ خٲر کَرِ نہ آز پوٗرٕ عُمرِ کوٚرنَس خٲر کُنہِ ساتہٕ گوٚو أمِس لفظِش دَپینَس دُکان پٮ۪ٹھ گٔژھِ اَتہِ أنۍ زِ بِسکوٗٹ پاکٮ۪ٹ اَکھ یوٗرۍ پانٛژَن رۄپیَن ہُنٛد حظ یہِ چھُ أمِس ہَتَن وٲے دۄہَس خرٕچ کَران بِسکوٗٹ پاکٮ۪ٹ أنۍ زیو اورٕ اوٚننَس نہٕ مٔشِد گوٚو أمِس یہِ کیٛاہ چھِ أمِس وَنان ماراے تہٕ خیرَن کَتھ تٔمِس چھِ زِندگی بَر پیوٚو مُصیٖبت وٕچھُن ییٚتہِ اَکھ خٲر وٕچھُم نہٕ ییٚتہِ چانہِ زِندگی تکلیٖفٕے تکلیٖف کٕہٕنۍ چیٖز اوٚنُت نہٕ مےٚ تہٕ مالنیو چھُم یہِ کٔمِزار اوٚنمُت ہۄکھ کٲم کٔرٕم فَلٲنی ہَمسایو دِتِم پَلو ژےٚ ناو کوٚرُتھ مےٚ کٕہٕنۍ. حدیٖثَن فرموکھ کٔمۍ فرموکھ اِسلیے گژھِ نہٕ کٕہٕنۍ أمۍ فرموکھ ییٚمہِ ساتہٕ تعجُب گژھِ ییٚمہِ ساتہٕ ژٕ اورٕ شُکُر کَرِ کیٛاہ حظ کۄس ییٚلہِ شُکُر کَرِ نبیو فرموکھ تعجُب کٔرۍزیو کیٛازِ أمِس چھُنہٕ مادَے شُکرُک کھیٚمیُک حظ أمِس چھُنہٕ فرما بردٲری ہُنٛد. ییٚمہِ ساتہٕ یہِ فرما بردٲری کَرِ نہ تُہۍ کٔرۍزیو شُکُر خۄداے یہِ چھا واقعٕے یِہوٚے میٲنۍ گَرواج یہِ چھا یِہوٚے کَران فرما بردٲری أمی کوٚرا شُکُر أمِس اَنے مےٚ کٔمِزار أمۍ دوٚپے یہِ چھُ رُت کَلَر تعجُب کٔرۍزیو. ییٚلہِ ژےٚ یورَے تھایہِ گۄڈنٮ۪تھ یہِ کیٛازِ چھَنہٕ پَتہٕ گژھِ یہِ رٔنجِس أمِس سۭتۍ یہِ چھُ تِم حدیٖث آز تِژھ رہنمٲیی کٔر اَسہِ حضرت رسول اکرم اِنسان ہیٚکہِ نہٕ تصوُرٕے کٔرِتھ نہ حظ فِرا گژھو یَتھ دیٖنَس پٮ۪ٹھ دیٖنہِ اِسلام یُتھ دیٖن چھُنہٕ وٕچھمُتُے چھُنہٕ أمۍ کایناتَن یُتھ دیٖن حظ یہِ سُہ رہنمٲیی بَس اَسہِ چھُ وۄنۍ پَنٕنۍ کوتاہ یہِ چھُ پانَے دوٗر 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 دیٖن نِش ژَلان اَمہِ سۭتۍ چھِ سٲنۍ زِندگی تباہ تہٕ برباد اولاد گٔے برباد نسلہٕ گٔے برباد. اِسلیے چھُ وٕنہِ موقعہٕ أسۍ رَٹو بیٚیہِ یہِ سیٖنَس سۭتۍ یہِ دیٖن حظ نبی سٕنٛز سُنت نبی سٕنٛدۍ نبی سٕنٛدۍ تعلیٖمات ییٚلہِ پَران چھِنہ حظ اِنسان چھُ حٲران گژھان کہِ واقعٕے یہِ آسہِ نہٕ کانٛہہ دُنیُک اِنسان أمِس چھُ اورَے رہنمٲیی آمٕژ کَرنہٕ حظ کہِ کِتھ پٲٹھۍ اِنسان سٕنٛز فِطرت اعتبار چھُ علاج حظ. نہ حظ اگر دیٖنی تعلیٖمات رَٹہِ نہ حظ کٕہٕنۍ فرد گژھِ نہٕ دُنیاہَس منٛز پریشان کٕہٕنۍ نہٕ حظ کٕہٕنۍ بَچہِ تہِ خۄش ہَمساے تہِ خۄش مول تہِ خۄش موج تہِ خۄش ہر کانٛہہ اُستوار گژھن سٲری معاملہٕ سٲری معاملہٕ گژھن کھٹہٕ کٔرِتھ ختم سٲری رٔنجِش سٲری بغاوت گژھِ دوٗر حظ سٲری بَنن فرما بردار پانہٕ ؤنۍ حظ. اِسلیے فرمُکھ تُہۍ جنتی جنتَس منٛز گژھِ تٔمِس چھِنہٕ اخلاق کَرنہٕ حضرت رسول اکرم عطا حظ تٔمِس یی کینٛہہ نہٕ بُگُز عطا نٮ۪بر کَڑنہٕ اور یِیَس اخلاق کَرنہٕ حضرت رسول پاک کیٛازِ تِم اخلاق چھِ حظ ییٚلہِ اِنسان اَپنایہِ تَتہِ روزِ جنتَس منٛز لَڑٲیی حظ. ہمساے گژھِ نہٕ ہمسایَس دُشمَن ہُہ کَرِ نہٕ ہُمِس تٲیِز کینٛہہ ہُہ کَرِ نہٕ یہِ آسہِ نہٕ ییٚمِس سۭتۍ دُشمٔنی کَرٕنۍ کیٛازِ اخلاق آسن تِم آمٕتۍ عطا
اس لیے بہرحال گزارش کہ اخنا اخلاق اپناو اور اخلاق یم تیلی اپناو نیل اس تعلیمات گڈنتا اس وشو کہ حضرتو کیا چھ اس فرمومت یم انبیاء کیا جائے دنیا اس مز بس امی موجب کہ اس ونو خدا اس مرضیات نا مرضیات اس ونو خدا کمو چیز اس رز گسن اور کمو چیز اس خدا سب ناراض اس لیے سوچ وقفینا من بعده بالرسل انبیاء نز لون لگو اللہ پاکن وجہ کیا اس بس مین مرضیات نا مرضی جاننے خاطر اس لیے بہرحال ضروری علم دین چھ ضروری ہیچن خدا کمن کامن من روز تو کمو کامو سل ون بہرحال اس گو گھنٹہ تمہید زیٹ اللہ پاک دن وی مز نفع ترین یت مز سانہ ہدایت ذریعہ سانہ نجات ذریعہ بنائیں دعا کر مختصر.